Esselamu aleyküm ve rahmetullahi ve berekatuh. İnnel hamdelillah nahmeduhu ve nestaînuh. Men yehdihillahu fela mudille leh ve men yudlil fela hadiye leh. Ve eşhedü en la ilahe illallah vahdehu la şerike leh ve enne Muhammeden abduhu ve resuluh sallallahu aleyhi ve sellem. أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وَبَثَّ مِنْهُمَا رِجَالًا كَثِيرًا وَنِسَاءً ۚ وَاتَّقُوا اللَّهَ الَّذِي تَسَاءَلُونَ بِهِ وَالْأَرْحَامَ ۚ إِنَّ اللَّهَ كَانَ عَلَيْكُمْ رَقِيبًا ۚ يَا أَيُّهَا الَّذِينَ آمَنُوا اتَّقُوا اللَّهَ وَقُولُوا قَوْلًا سَدِيدًا يُصْلِحْ لَكُمْ أَعْمَالَكُمْ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا بے شک تمام تعریف چھ اللہ تعالیٰ سن قدر یس اس مدد منگان چھ یس اللہ تعالیٰ ہدایت دی تس گمراہ کرن وول کانہ یس گمراہ کر تس ہدایت دن وول کانہ بے شک اس امچ گواہی دیوان کہ چھن کانہ معبود برحق سوائے اللہ یس کن چھ یس نہ کانہ شریک چھ بے شک محمد صلی اللہ علیہ وسلم چھ اللہ تعالیٰ سند بند بے تم سند رسول چونکہ آز وچان چھ انہیں یتن چھ جمع گمت ام موجوب تاکہ یم زن تم لک یم اللہ تعالیٰ ہن چن حج خطر اسے سمجھان چھ کہ اسلام اس اندر چھ رکنو اندر یعنی فرائضو اندر تو ام خطر چھ تن گمت جمع کہ یم زن سن بھائی تیت چھ کہ یمن زن حجز گسن چھ یا تم تہ یمن نہ حجز گسن چھ مگر تت متعلق توتہ زانکاری تھاون تم خطر چھ ستن جمع گمت اور بیش اہم اخ چیز سو گو یہ کہ کوشش اسی کرن کہ اس تہ اس کانہ کتھ بوزو کانہ کتھ ونو سہ گس آسن واقعی دینس اندر ثابت یعنی یم کس کرنہ ست اسی کوشش اس چھ کہ حج مبرور گوس اکس مسلمانس نصیب گس وچان یوتن زن حجس متعلق وچان چھ تریم سور سورۃ آل عمران ات اندر چھ اللہ تعالی شنمت پٹھ ستنمت نمبر آیت سی ونان ان اول بیت ودع للناس للذی ببکہ اللہ تعالی فرمان بے شک گۄڈنیک گھر یس تھاون آو لکن ہند خطر مراد چھ لکن ہند عبادت خطر سہ ہسا چھ یقینی للذی ببکہ سہ چھ سوئی اس بکہس اندر بکہ مراد کیا چھ مکہ یعنی اس مکہس اندر چھ اور حدیث مز تہ موجود کہ رسول اللہ صلی اللہ علیہ وسلم فرمو یہ کت فرمو کہ اس گۄڈنیک گھر آو تھاون یعنی عبادت خطر سہ ہسا چھ یہ یتھ أسۍ ونان چھ مسجد حرام یتھ مسجد حرامس اندرے کس چھ موجود کعبہ چھ موجود اور تمہ پتہ ژتجی وہری آو بیاکھ گھر تھاون سہ گو مسجد اقصی پٹھ حدیث مز آمت گو یتن ون اللہ تعالیٰ ہن بے شک گۄڈنیک گھر یس تھاون آو لکن ہند خطر یقینی اس مکہس اندر چھ مبارکم وحد للعالمین بابرکت چھ ہدایت چھ عالمن ہند خطر گو دراصل چھ یہ گھر اس اللہ تعالیٰ ہن تھو گۄڈنیک امیک مقصد روز کہ انسان گوس ہدایت مل انسان گس برکت حاصل گس ام پتہ اللہ تعالیٰ فرمان فیہ آیاتم بیناتم مقام ابراہیم ات مز واضح آیات واضح نشینی تو تت مز یہ کہ مقام ابراہیم ابراہیم علیہ السلام سنز کھڑا گھنچ جائے اس ونکس تچان کن چھ موجود یت مقام ابراہیم پہ ان شاء اللہ تمہیں برہ کن ذکر یہ یت پہ زن یت کن پہ سہ وچان کعب کس صحنس من ونکس تہ موجود اور یت کن پہ ابراہیم علیہ السلام تم سند بابرکت کھورن ہند نشان باضابطہ موجود چھ گو ام پتہ اللہ تعالیٰ فرما ومن دخلہ کان آمنا یس ات اندر اچہ سہ ہسا یی امنس مز سہ کت مز یی سہ یی امنس مز
اَمہِ پَتہٕ اللہ تعالیٰ فرماوان وَلِلّٰهِ عَلَى النَّاسِ حِجُّ الْبَيْتِ مَنِ اسْتَطَاعَ إِلَيْهِ سَبِيلًا. اَتٮ۪ن فرماوان اللہ تعالیٰ بیٚیہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ چھِ لوٗکَن پٮ۪ٹھ مُراد چھِ لوٗکَن پٮ۪ٹھ چھِ لٲزِم حِجُّ الْبَیْت، یعنی یُس یہِ بیت اللہ چھِ اَمیُک حج. اور اَمہِ پَتہٕ اللہ تعالیٰ فرماوان مگر مَنِ اسْتَطَاعَ إِلَيْهِ سَبِيلًا، یۄس اِستطاعت چھِ اَتھ کُن وَتہِ ہٕنٛز اِستطاعت سَمجان أسۍ یَتھ بیٚٹھٮ۪ن پوٹَن منٛز أسۍ الفاظَن منٛز وَنو کہِ یُس تور وٲتِتھ ہیٚکہِ، یُس تور وٲتِتھ ہیٚکہِ، سوٲرۍ گژھِ میسر، مال آسٮ۪س میسر، تور ہیٚکہِ وٲتِتھ. اللہ تعالیٰ تہِ وَنان، اللہ تعالیٰ وَنان وَمَن کَفَرَ فَإِنَّ اللّٰهَ غَنِیٌّ عَنِ الْعَالَمِینَ. اللہ تعالیٰ وَنان پَس یُس اِنکار کَرِ، تہٕ اللہ تعالیٰ وَنان بیٚیہِ یُس اِنکار کَرِ پَس بے شک اللہ تعالیٰ چھِ بے پَروا عالمو نِش، یعنی تَس چھَنہٕ عالمَن ہٕنٛز ضوٚرَتھ کِہیٖنۍ. گوٚو وَنُن چھُ غرض کہِ تَوَے یُس یہِ حج چھِ یہِ چھِ بٔڑ بارٕ سعادت یعنی أکِس مُسلمانَس کہِ زِندگی منٛز أمِس میلہِ موقعہٕ یہِ حج کَرنُک. اور أسۍ چھِ وٕچھان پَتہٕ اَتھ حجَس مُتعلِق چھِ آمٕتۍ کینٛہہ چیٖز بیٚیہِ، أسۍ کَرو ہنا پَتہٕ، یعنی پَتہٕ کَرو أسۍ یہِ تفصیٖل، وٕچھو کِتھ پٲٹھۍ چھِ یہِ حج کَرُن. تہٕ أسۍ چھِ وٕچھان یُس زَن زٕتووُہِم سوٗر چھِ سوٗرتُ حج، تَتھ اَندَر تہِ ووٚن اللہ تعالیٰ ہَن 18 نمبر آیت لِیَشْہَدُوا مَنَافِعَ لَہُمْ، یعنی یِم یُس حج کَرَن تاکہِ یِم روزَن حٲضِر، یِم کَرَن مُشاہدٕ تِمَن چیٖزَن ہُنٛد یِمَن منٛز أہٕنٛدِ خٲطرٕ نَفع آسہِ. وٕچھو تُہۍ کعبہٕ چھِ اَکھ شخص وٕچھان وٕنکٮ۪نَس سِکریٖنَس پٮ۪ٹھ چھِنہ، موبایلَس پٮ۪ٹھ تہِ وٕچھان، ٹی وی یَس پٮ۪ٹھ وٕچھان، مگر یہِ گژھِ تۄہہِ اِنشاء اللہ تَمہِ ساتہٕ احساس ییٚمہِ ساتہٕ اِنسان پنٛنیو أچھو پانہٕ وٕچھان چھِ بٕتھِ کَنۍ تَمہِ ساتہٕ کُس کیفیت چھِ تٲری گژھان، سُہ کُن چھِ سِکریٖنَس پٮ۪ٹھ گژھان. یہِ چھِ اللہ تعالیٰ سُنٛد فضل، یعنی اَکھ اِنسان چھُ اَتھ کعبَس ییٚلہِ وٕچھان چھُ گۄڈنٮ۪تھ أمِس چھُ وٕچھان یہِ، یعنی أمِس چھِ وٕچھان پانَے چھِ أمۍ سٕنٛدِس دِلَس منٛز سُہ تَراوَتھ اَکھ پھیران کہِ بہٕ چھُس وٕنکٮ۪نَس وُہ بیت اللہ یَتھ ووٚنمُت چھُ اللہ تعالیٰ ہَن، یہِ آسہٕ بہٕ وٕنکٮ۪نَس پنٛنیو أچھو برونٛہہ کَنہِ وٕچھان. گوٚو وَنُن چھُ یہِ چیٖز، مگر اللہ تعالیٰ ووٚن تاکہِ یِم کَرَن مُشاہدٕ تِمَن چیٖزَن ہُنٛد یِمَن منٛز یِمَن کیٛاہ چھِ نَفع. یِتھَے پٲٹھۍ چھِ مقام اِبراہیٖم، یہِ مقام اِبراہیٖم وٕچھان چھِ، گوٚو یَتھ منٛز اِبراہیٖم علیہ السلام سٕنٛدۍ یِم کھۄر زٕ بابرکت نِشان باضٲبطہٕ چھِ، یہِ تہِ چھِ أسۍ وٕچھان وٕنکٮ۪نَس سِکریٖنَس پٮ۪ٹھ، مگر ییٚمہِ ساتہٕ یہِ پنٛنیو أچھو وٕچھان چھِ أمِس چھِ واقعی عینُ الیقیٖن گژھان، أمِس تَران فِکرِ واقعی بہٕ چھُس بہٕ پنٛنیو أچھو یِم چیٖز وٕچھان. گوٚو تَتھ ووٚن اللہ تعالیٰ ہَن یِہوٚے لِیَشْہَدُوا مَنَافِعَ لَہُمْ. اور بیٚیہِ چھِ بیٛاکھ کَتھ تہِ، یُس یہِ عُمرہ چھُ حج چھُ اَتھ مُتعلِق وٕچھان چھِ أسۍ ترمذی اندر حدیٖث 810 نمبر حدیٖث، اَتھ مُتعلِق آمُت چھِ یَنفِیانِ الفقرَ وَالذُنُوب، یِم چھِ دوٗر کَران، یِم چھِ دوٗر کَران أمِس مُسلمانَس محتٲجی. یِم کیٛاہ چھِ کَران أمِس دوٗر؟ ظٲہری چھِ یہِ مال خرچاوان، مگر ہُپٲرۍ آو حدیٖثَس منٛز کہِ رسول سُنٛد فرمان یِم کَران چھِ أمِس دوٗر کیٛاہ؟ محتٲجی کَران دوٗر. اور بیٚیہِ گۄناہ، یعنی گۄناہ چھِ کَران اگر مُسلمان واقعی، یعنی أمِس آسہِ ہٮ۪س کہِ بہٕ کَمہِ عبادتہٕ خٲطرٕ چھُس وٕنکٮ۪نَس بہٕ اَتٮ۪ن گژھان، تہٕ واقعی گۄنہو نِش گژھِ یہِ صاف. اور اَمہِ پَتہٕ فرمووُکھ وَلَے صلی الحجت المبروٗرہ، بیٚیہِ نَسا چھُنہٕ مبروٗرہ حج، یَتھ حجہِ مبروٗر وَنان چھِ، اَتھ چھُنہٕ ثوابُن بدلہٕ اِلا الجنہ، سِوایے جنت. گوٚو تیٚلہِ تورا یہِ فِکرِ کہِ حج چھُ حج، مگر حجہِ مبروٗر چھُ کانٛہہ حج. مبروٗر چھُ مانان سُہ یَتھ اَندَر بِر آسہِ، نیٖکِیے نیٖکی آسہٕ، سُہ حج یَتھ اَندَر کیٛاہ آسَن؟ نیٖکِیے نیٖکی آسَن. اور تِم نیٖکِیے نیٖکی چھِ تیٚلے گژھان ییٚلہِ أسۍ سَمجھو کہِ حج چھِ اَسہِ کَرُن واقعی تِتھ پٲٹھۍ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلمو کوٚر، یِتھ پٲٹھۍ تِمو اُمَتَس ہوو، صحابَن ہووُکھ، تِتھَے پٲٹھۍ چھِ أمِس مُسلمانَس کوٗشِش. اگر یہِ واقعی تِم چیٖز کَرِ، تقاضہٕ پوٗرٕ کَرِ، صحیح معنن منٛز صحیح پٲٹھۍ یہِ حجہِ سَمجھِ، اور یہِ چھِ یقیٖنی أمِس تھاوُن اُمید یہِ اللہ تعالیٰ ہَس پٮ۪ٹھ کہِ اللہ تعالیٰ کَرِ أمِس حجے مبروٗر نصیٖب، یعنی أمِس چھِ تھاوٕنۍ اُمید یہِ. اور اَمہِ پَتہٕ وٕچھان چھِ یہِ کَتھ تہِ، کُنہِ ساتہٕ وٕچھان چھُ یِتھ پٲٹھۍ بُخارِس منٛز آمُت چھِ 1521 نمبر حدیٖث، تَتہِ چھِ آمُت وۄنۍ یِتھ پٲٹھۍ تہِ رجا اکا یومِن وَلہ دَتھُ اُمہٕ، یی واپَس تِتھ پٲٹھۍ تورٕ یعنی حج کٔرِتھ تہِ یِتھ پٲٹھۍ زَنہٕ یعنی آسہِ ماجہِ أمِس جنم دیُتمُت. تہِ گوٚو مُراد کِتھ پٲٹھۍ لۄکُٹ بَچہِ ماجہِ أمِس جنم، یُس موج جنم أمِس دِوان چھِ، أمِس چھِ معصوٗم آسان، أمِس چھِ آسان گۄناہ کیٛاہ؟ أمِس چھُنہٕ گۄناہ موٗجوٗد آسان کیٚنٛہہ، یِتھَے پٲٹھۍ یی یعنی أمۍ سٕنٛدۍ گۄناہ گژھن اَمہِ اعتبار کیٛاہ صاف. گوٚو یہِ وٕچھان چھِ أسۍ اَتٮ۪ن یہِ کَتھ تہِ. اور یِتُے یوت نہٕ کہِ یہِ چھُ سَمجھُن ضروٗری، سُہ گوٚو یہِ کہِ نَسایَس منٛز چھُ آمُت 700 نمبر حدیٖث، اَتہِ چھِ آمُت یہِ کَتھ تہِ کہِ وَفد اللہ صلاسہ، اللہ تعالیٰ سُنٛد وَفد یُس چھِ، وَفد کَمہِ خٲطرٕ چھِ گژھان؟ تِمَن چھُ کانٛہہ مُطالبہٕ آسان، وَفد چھِ ییٚلہِ گژھان چھُ کُنہِ جایہِ کانٛہہ، تِم کیٛاہ چھِ آسان؟ تِمَن چھُ کانٛہہ مُطالبہٕ آسان، تِم چھِ کانٛہہ چیٖز ژھانٛڈان آسان، کُنہِ چیٖزٕچ تلاش آسان. گوٚو فرمووُکھ یِم ہَسا چھِ وَفد اللہ صلاسہ، یہِ اللہ تعالیٰ سٕنٛز وَفد یُس چھِ، یِم چھِ ترٛےٚ. اور وَفدَن منٛز فرمووُکھ الغازی، یعنی یُس اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز لَڑَن وول آسہِ،
یہ یعنی امس مطالبہ آسان کا امس اللہ تعالی یعنی ات مطالبہ سم کامی بھی دیما اور ام پت فرمو کہ الحاج والمؤتمر فرمو حاج چھ اچ اللہ تعالی امتی کیا چھ اللہ تعالی سم وفد تگو مراد کہ اچ گومت اچ بطور وفد ام چھ اللہ تعالی منگان کہ اللہ تعالی شک عطا کر گو اچ وفد اتھے پٹ عمرہ کرن ول امس فرمو کہ وفد توے چھ ابن ماجہ سم چھ تی حدیث 853 نمبر 93 نمبر حدیث 893 نمبر حدیث تچ آمت حدیث مز دعاہم فعجابو یم حج چھ اللہ تعالیٰ بلیم توے چھ کشر ونان اکثر ہے گھس تورک ناد آس چھ ونان اکثر یہ چھ درس یہ گھس اللہ تعالیٰ سم یژھن آس اچ آمت حدیث مز دعاہم اللہ تعالیٰ بلیم فعجابو پس یمو کور کیا قبول یعنی یمو دوپ آ اس کرو یہ اس انو یہ حج انجام اور تم یم سات یہ چیز کہ اللہ تعالیٰ بلیم تو امو کر کیا امو کر قبول ات آمت وسألوہ فآتاہم اور بے امو مونگتس بس اللہ تعالیٰ دیت امن گو تی تران فکر کہ ات پہ امو یہ کور قبول یہ دعوت کہ اللہ تعالیٰ مون کہ حج فرض یم گئے ام خطر تیار یمو کور پن مال خرچ اور تم پت گئے ات حجس خطر مگر ات ون کت کہ امو مونگ اللہ تعالیٰ اس اور اللہ تعالیٰ دیت یمن ات چہ تران فکر یعنی کوتا شی یہ سعادت واریہ بڑ سعادت أکس مسلمانس کہ یہ گھت حجس خطر اتھے پہ اور بیش وچان ات پہ ابن ماجہ 863 نمبر حدیث توے آمت حجس مزہ سعادت ات فرمت رسول اللہ صلی اللہ علیہ وسلم توے من اراد الحج یمس ارادہ آس حج فرمو یمس ارادہ آس حج فرمو کیا کر پھل یت اجل بس امس پہ جل کر یعنی اگر انسانس مال وسعت امس پہ کر جل کہ آ بہ گھ حجس کیا یہ مسلمان امس پہ جل کر فرمو امس پہ جل کر یہ فرمو کہ اس پہ جلدی کریں کیا فإنه قد یمرض المریض فرمو کن سات مریض یعنی انسان گسان بیمار تی گو مراد پتہ چھنہ صحت روزان کہ پتہ اوس امس مال مر ہیکن کر گو توے یعنی ایشو زانن غنیم اور اینتے پٹ فرمو وتدل الدال فرمو وتدل تدل الدال کن سات راواں کان چیز تی کیا مراد گو اس مال امس نش یہ کہ رایت یہ کہ زائت گس کن اند گس کہ نقصان گو توے پے جلدی کریں اور ام پت فرمو کی کتی و تارد الحاج بیش حاجت پیش یوا مس کا انسان جس پہ تس حاجت امس رو حاجت مال گو ات مس کر تو فرمو کی یعنی امس انسان اس ارادہ اس حج امس پے فورن جلدی کر گو تو شی تی چیز مس گس کی ات وری نفع انشاءاللہ سش مسلمان اس تم سات تران فکری ام سات واقعی یعنی گس تور اور اتھے پڑ بشان چھ اس امس چھ ات مس وری تم موقع ملان یتن اللہ تعالی امس گناہ معاف چھ کر وری موقع ملان سہ چاہے عرفات مدان آس یتن یہ منگان سات اللہ تعالیٰ فخر کران بندن پہ پن اور تتن پہ بخشان اللہ تعالیٰ ان گو وچان سہ چاہے استن حجر اسودس کیا استلام کر یعنی ام سی خطا انسانس معاف گا ہم ساری کیا وچان یہ ات پہ ترمیزی اندر آمت یہ آمت 900 اتن 59 نمبر حدیث تک آمت کہ اس زن یہ حجر اسود بی اس زن اتن رکن یمانی ان شاء اللہ سہ وچ برہ کن سہ کیا امن فرمو امن ہند ان مسحما کفارت للخطایا امن ہند پھش دنیا یہ ہسا کفار بنان کمن خطا گو یہ اللہ تعالیٰ سن ساد یعنی ظاہر یہ کنہ کس پھش مگر اللہ تعالیٰ امس گنہن پھش دان یہ یہ ساد گو یہ اللہ تعالیٰ سن طرف بڑی بڑ بار نعمت گو یہ وچن کہ اس زن وی وچان کہ یہ حج یت یہ فضیلت سٹھا اس پنہ جائیں وچن کہ یہ حج یہ کرو تو کرو کت پہ یوتن تعلق یہ گھس اتھ تم زو چیز اخ حج بیش عمرہ کیا عمرہ اگر تھی کھانا ون وٹ پوٹ پہ عمرہ مطلب کیا گو دپن گھس زیارہ زیارہ مراد گو ات پہ زن انسان گسان زیارت کن جائیں ملاقات کران کنس ات ونان زیارہ اتھے پہ گسان تور بیت اللہ اور ام سات اخ خاص کی اعمال کران یہ تم اعمال تمن ہن ناو عمرہ گو سہ گو ات ورس عمرہ مگر یت حج تعلق حج لفظی ترجم اراد قصد چونکہ حج اگر کھا ون حج کیا حج گو قصد کر کیسن اعمال ہند اعمال حجس مز اخ مسلمان کران کیسس خاص وقتس مز اس وقت ام خطر اللہ تعالیٰ مقرر کورم ات ونو حج یعنی قصد کور ام بہ سا کر ہی اعمال یت وقتس مز یعنی تتن واتت امن جائن ہسا کر بہ اعمال ات ونو یس حج وچ چونکہ یتھ وچان حجس آسان تر قسم کم اعتبار مثلا اخ گو افراد افراد گو یس خالی حجی یوت کرن آس مطلب سہ گھس ات سفرس پہ ات سفرس پہ آس خالی حج کر تم وچان یورک لوک تک کمائی یورک لوک کران کیا تک وجہ ان زندگی من گسان اکہ پھر اگر گوک میسر ام یژن نی خالی حج خطر گھن
اوم وتن کہ اس کرو تات سفرس مس کیا تی عمرہ تی گو اس افراد چ کلی حجس کری توشن استمی ذکر کران یا تربیت مس کی تات کی مسائل پن اشن ذکر کران کی بیا حج چھ یت کران ونان چھ کران گو ویسے کرین چھ ونا دوستس کران گو یلی اخ شخص اکس سفرس پٹ گسان چھ حجس ایشو احرام لاگن احرام ات احرامس مس یور گچھ چھ گڈ عمرہ کران اور تمہ پتہ چھ احرام والان پتھر کی یہ ات احرام مسلسل روزان پتہ چھ احرام والن ورائی حج تہ انجام دیوان گو ام رلائی ام زہ چیز اتھ پٹھ دوست زہ قریب قریب آسان چھ اکسی احرامس پٹھ کر ام ام دونوئی چیز مسلسل ارود ات احرامس مز ات چھ ونان کران چونکہ کران تہ چھ کمی لوک کران ات خطر چھ کی شرائط تہ پنن افضل صورت یس چھ تات چھ ونان تمتو تمتو گو اتھ پٹھ مال متا ونان چھ متا گو فائدک چیز تمتو گو اس فائدہ تل فائدہ کیا سنا تلان چھ یہ سا تھون گو اس ون اخ افراد کلی حج خطر گس کان بیاخ ون کران سو چھ اکسی احرامس منز عمرہ تہ مکلاوان پت احرام کنٹینیو تھاوان پت چھ بی حج تہ کران مسلسل پت چھ والان یہ احرام تات چھ ونان کران امہ پت چھ روزان تمتو اس تلان فائدہ کیا سنا تلان چھ یہ چھ گوڈنیتھ یور گژھان ات سفرس منز یہ چھ گوڈنیتھ کران عمرہ کیا کران چھ عمرہ سپدان پت چھ یہ احرام والان یہ مکمل تیتھے انسان گسان یوتھ یعنی گھر اس حلال بالکل ہر اعتبار پتہ یل حجک ایام یوان چھ حجک ٹائم یوان چھ تمہ سات چھ بی نئے سر حج خطر احرام لاگان پتہ چھ حج انجام دیوان ات کیا چھ ونان تمتو یہ تمتو چھ تقریباً تہ سارنی انشاء اللہ کیا کر توے دمو اس ات پٹھ زور تاکہ یہ گوس نہ خلط ملط گسن اکس انسانس امک مسائل تہ یمک مسائل کی ٹھیک چھ اوتی انشاء اللہ اوتی وچھو چھ یہ تمتو چھ وچھ وچھان اس کہ چونکہ یس زن اس حج چھ تمہ مطلب گو تیل امس گھر پہ نیرن امس گوڈنیتھ کیا دن انجام تتہ عمرہ امس کیا انجام دن گوڈ امس عمرہ دن یل گھر پہ نیر گھر پہ گھس یاد تاون یم سات انسان گھر پہ نیر گوڈنیتھ چھ چونکہ اللہ تعالیٰ ون یہ الحج اشہر معلومات حج یم زن حج اس چھ ام چھ کی معلوم ریت کیا چھ معلوم یعنی یل انسان سفرس پہ نیران چھ یل پتہ برون کن انشاء اللہ یل میقاتس پہ یہ واتہ یہ ہیکہ یہ چیز کرت حج خطر یہ میقاتس پہ وات شوال پہ کر پہ شوال پہ شوال برو نی گو حج کم رت شروع گسان یہ کت پہ گسان شوال پہ گسان یہ شروع یعنی احرام وقت تمہ سات یہ احرام لاگ یہ گسان شوال پہ شروع گو ون غرض یہ چیز کہ یہ نیران پنہ گھر امس اراد کر عمرہ یہ کر حج امس اس اراد ات من وچان گھر پہ یم سات نیر انسان گھر صاف شفاف پہ نیر تات چھ وجہ تہ وچھان یوتن زن رسول اللہ صلی اللہ علیہ وسلم تمن ہند تعلق اس وچھان حدیثن مز یہ چیز کہ تم اس نیران ترجلا تم اس کنگو والان تم اس کیا والان تم اس کنگو والان تم اس اصل پٹھ تیل ہن ویل ہن دیوان گو تم تل چھ تران فکر یل انسان ام سفر خطر نیر گھر پہ نیر پاک صاف پٹھ یعنی اصل پٹھ نیر گو اگر چھ تم چیز چھن امس واجب کی مگر اس ہن چھ امس پز پاک صاف پٹھ ام سفر خطر کیا نیر تہ تران سنت ست فکر اس مے ون یعنی اس رسول اللہ صلی اللہ علیہ وسلم آمت یہ طریق یل و چونکہ وچان یہ پتہ اس حج آسان یہ پتہ اس سمجھان یہ کہ یہ کس پہ فرض مسلمانس پہ فرض یہ مسلمانس پہ فرض عاقل گھ یعنی مجنونس پہ فرض کی بالغ گھ اگر نابالغ حج کر مگر تسند سہ نابالغ حج یتھ سہ بالغ گھ تمس پہ نئے سر سہ کر گو یہ گھس بالغ تسن اتھے پہ گھس آزاد آسن چونکہ تر وقت مز غلام آسان ونکس یہ دنیا مز یہ غلام پاؤن ام قسم کی تر وقت مز غلام آسان اگر یہ غلام حج کر تی مگر امس پتہ آزاد گھت نئے سر حج کر امس نی حج وسان نکھ یہ ہو حج کی اتھے پہ وچان کت صحت تہ ضروری یل صحت آ تیل روز تیل ہی گھت اتھے پہ وچان وت گھس آن امن واجن امن واجن مراد گو کس انسانس بازی تیت خوف تمس دن گھن تمس گھن تیت مسائل سہ ہیک گھت کی گو تم گوس تمس بنے سہ رکاوٹ گو تمس گو نہ فرض تیل کہین کیاز امس گیو فرض مگر امس بنے رکاوٹ گو اتھے پہ وچان کت کہ اس وتن اس زن آسان مستورات آسان ام سند خطر بیاخ چیز تہ کہ امس گھس محرم تہ ست آس یہ گھس یاد تھا یہ ضروری یہ اہم ات تر فکر انسانس حج نت فرض حج نت تھی سنو پینس کھنڈس حج فرض
مگر حجُک سفر چھنہٕ یہِ کُن زوٚن ہیٚکان کٔرِتھ. أمِس چھِ اِسلام وَنان ژٕ روز گَرے اگر نہٕ ژےٚ محرم سۭتۍ چھی کینٛہہ. تُہۍ کٔرِو انداز. اَتہِ تَران چھِ فِکرِ کہِ یہِ موج بیٚنہِ گَرِ ییٚلہِ نیرِ ہے سفرَس أمِس گوٚژھ محرم سۭتۍ. کیٛازِ حج اوس نَتہٕ فرض. مگر أمِس چھُنہٕ فرضٕے روزان کینٛہہ اگر نہٕ أمِس کُس آسہِ سۭتۍ. محرم گوٚو یَتھ سۭتۍ نہٕ أمِس کانٛہہ زٕہٕنۍ تہِ زِندگی منٛز رِشتہٕ یی. محرم کَتھ چھِ وَنان یَتھ سۭتۍ نہٕ أمِس زٕہٕنۍ تہِ زِندگی منٛز رِشتہٕ ہیٚکہِ زٕہٕنۍ تہِ ہیٚکٮ۪س نہٕ یِتھ. مےٚ کیٛازِ ووٚن یہِ زٕہٕنۍ تہِ ہیٚکٮ۪س نہٕ یِتھ؟ چھِنا مثلاً أسۍ ہٮ۪کو ؤنِتھ یَتھ سۭتۍ نہٕ رِشتہٕ یی کینٛہہ. مےٚ کیٛاہ ووٚن زٕہٕنۍ ہیٚکہِ نہٕ أمِس زِندگی منٛز رِشتہٕ یِتھ. تہِ کیٛاہ مطلب گوٚو؟ تہِ گوٚو مطلب اگر أکِس اِنسانَس سال چھِنا خانٛدارٮ۪ن ہِنٛز بیٚنہِ چھَس أمِس سۭتۍ اگر وَنو أسۍ زٕہٕنۍ یی نہٕ أمِس سۭتۍ ہیٚکہِ نہٕ کانٛہہ یِتھ. کَر اگر پَنٕنۍ خانٛدارٮ۪ن روٗز نہٕ کِہیٖنۍ ہیٚمۍ یُس أمِس سۭتۍ نِکاح کَرُن یہِ ہیٚکہِ أمِس سۭتۍ نِکاح. گوٚو تَوَے چھِ تَران فِکرِ سالہِ گوٚو نہٕ پَنُن یُس بیم أمِس یعنی بیٚنہِ ہُنٛد خانٛدار سُہ گوٚو نہٕ محرم أمِس. کیٛازِ اَسہِ ووٚن کہِ أمِس ہیٚکہِ کُنہِ ساتہٕ رِشتہٕ أمِس سۭتۍ. أمِس گژھِ نہٕ آسُن زٕہٕنۍ أمِس سۭتۍ رِشتہٕ ہیٚکہِ نہٕ أمِس. اَتھ بَجاے چھِ ہَش موج. ہَش ماجہِ سۭتۍ ہیٚکہِ نہٕ زٕہٕنۍ تہِ رِشتہٕ چاہے خانٛدارٮ۪ن روٗزتَن اِنسانَس یا مَتر. گوٚو ہَش موج ہِش ہیٚکہِ أمِس سۭتۍ گٔژھِتھ. تۄہہِ چھا کَتھ تَران فِکرِ؟ گوٚو تَوَے ووٚن اَسہِ کہِ أمِس یُس محرم وَنو سُہ گوٚو سُہ محرم یعنی ییٚمِس سۭتۍ نہٕ زٕہٕنۍ تہِ أمِس رِشتہٕ ہیٚکہِ یِتھ. گوٚو زَنہِ خٲطرٕ چھِ اَکھ اِشارت تہِ. بیٛاکھ چیٖز تہِ چھِ أمِس. کیٛاہ؟ أمِس گژھِ نہٕ آسٕنۍ سُہ عِدت چَلان. عِدت مُراد گوٚو ییٚمہِ ساتہٕ أمِس خانٛدار مَرِ. چھُنا کُنہِ ساتہٕ کٲنٛسہِ خانٛدار مَران؟ کٲنٛسہِ زَنہِ موٗد خانٛدار. أمِس چھِ 4 رٮ۪تھ 10 دۄہ آسان عِدت گُزارٕنۍ. 4 رٮ۪تھ 10 دۄہ چھِ أمِس آسان کیٛاہ؟ عِدت گُزارٕنۍ. یِم 4 رٮ۪تھ 10 دۄہ چھِ أمِس عِدت. اگر أمِس خانٛدار موٚمُت اوس پَتہٕ ٲس یِمَن 4 رٮ۪تَن 10 دۄہَن منٛز یہِ عِدت گُزاران. یہِ ہیٚکہِ نہٕ حَجَس گٔژھِتھ کینٛہہ. اَتھ چھِ واضح صوٗرت یِہے کہِ عُمر رضی اللہ عنہ اوس, یہِ چھُ مُعطا مالکَس منٛز حدیث, عُمر رضی اللہ عنہ اوس یِتھٮ۪ن زَنٮ۪ن کَران کیٛاہ واپَس. ہاں یۄس طلاقٕچ عِدت آسہِ یعنی خانٛدار موٗدُس نہٕ کینٛہہ, مگر طلاق چھِ أمِس پیوٚمُت سُہ عِدت, تَتھ چھُنہٕ یہِ حُکُم. یہِ حُکُم چھُ تَتھ یَتھ منٛز أمِس خانٛدار آسہِ مۄمُت. گوٚو زَنہِ چھِ کینٛہہ شرٲیط یِم تہِ کینٛہہ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کَتھ کہِ ییٚمہِ ساتہٕ زَن یہِ گَرِ پٮ۪ٹھ نیرِ یِتھ پٲٹھۍ اَسہِ ووٚن کہِ یہِ گژھِ پاک صاف پٲٹھۍ نیرُن, ٹھیٖک. اَمہِ پَتہٕ چھِ أمِس اَکھ چیٖز پٮ۪وان, سُہ گوٚو یہِ کہِ أمِس چھِ میٖقات یِوان بٕتھِ. میٖقات چھِ سَمجھُن میٖقات کیٛاہ چھُ. اگر کانٛہہ شخص میٖقاتہٕ نٮ۪بر نٮ۪بر بَسان چھِ یِتھ پٲٹھۍ أسۍ چھِ اگر أسۍ وٕچھو سون یُس زَن یَپٲرۍ أسۍ گُزران چھِ, سون یِم زَن اہل الیمن یَپٲرۍ یَمنٕکۍ لُکھ گژھان چھِ یا گُزران چھِ یا یَپٲرۍ تَپٲرۍ باقٕے لُکھ دُنہِکۍ گُزران چھِ یَمنہٕ کِنۍ, تِمَن چھِ یَلَملَم میٖقات. یَلَملَم چھِ اَکھ جاے یُس میٖقات چھِ. تَمیُک مطلب کیٛاہ چھُ میٖقاتُک؟ تَمیُک مطلب گوٚو یہِ چھُ سُہ باوُنٛڈرٛی, یہِ چھِ سُہ جاے. اگر کٲنٛسہِ اِرادٕ آسہِ عُمرہُک یا اِرادٕ آسٮ۪س حَجُک, اگر کٲنٛسہِ اِرادٕ آسہِ کَمیُک عُمرہُک یا آسٮ۪س, یہِ ہیٚکہِ نہٕ احرام وَرٲے یہِ میٖقاتٕچ جاے کرٛاس کٔرِتھ. اَتھ وَنو أسۍ میٖقات. یِم چھِ مُختلِف اَندو مُختلِف دِتمٕتۍ قرار. یِتھ پٲٹھۍ وٕچھان چھِ رسول اللہ صلی اللہ علیہ وسلم, گوٚو اگر اَکہِ اَنٛد یِوان چھِ تِمَن تھوٚوُکھ اَکھ جاے, بیٚکہِ اَنٛد یِوان چھِ تِمَن تھوٚوُکھ بیٛاکھ جاے. مثلاً أسۍ چھِ وٕچھان یِم چھِ مُختلِف جایہِ. مثلاً مدیٖنہ زَن چھِ, اگر مدیٖنہٕ کِس آسہِ گژھُن حَجَس تٔمۍ مَکَس کُن, تٔمِس چھِ مدیٖنہ پٮ۪ٹھ نیٖرتھٕے تقریٖباً 10 کِلوٗمیٖٹر ذُل حُلیفہ. گوٚو ذُل حُلیفہ چھِ جاے. اگر أمِس عُمرُک یا مدیٖنہٕ کِس نَفرَس یا یُس تَپٲرۍ یی بیٚیہِ تہِ کانٛہہ مَتَس تَنہٕ مدیٖنُک سُہ کینٛہہ یُس تَمہِ جایہِ کِنۍ کرٛاس کَرِ, اگر تٔمِس اِرادٕ چھُ عُمرُک یا حَجُک, تٔمِس چھِ لازمَن تیٚلہِ اَتھ جایہِ پٮ۪ٹھ احرام گَنٛڈ. اَتھ چھِ وَنان میٖقات. اَتھ کیٛاہ چھِ سَمجھُن اَسہِ؟ تَوَے چھِ ییٚمہِ ساتہٕ اَکھ شخص ییٚمہِ ساتہٕ ییٚتِکۍ لُکھ نیران چھِ, چوٗنٛکہِ اَسہِ چھِ پٮ۪وان ہوٲیی سَفر وٕنۍکٮ۪نَس کَرُن, ہوٲیی سَفر, أمِس چھُنہٕ میٖقات سرینگرٕے کینٛہہ, أمِس چھُنہٕ میٖقات دہلی کینٛہہ ییٚتہِ پٮ۪ٹھ أمِس یہِ جہاز نیرِ. أمِس چھِ میٖقات یَپٲری جہاز نیرِ اورٕ یورٕکٮ۪ن لُکَن چھِ یَلَملَم کِنۍ پٮ۪وان کرٛاس کَرُن. گوٚو أمِس چھِ میٖقات یَلَملَم, أمِس چھِ یہِ ہَوہَس منٛزٕے. أمِس کَتٮ۪ن یی؟ مطلب یہِ چھِ جہازَس منٛز, أمِس آو یہِ ہَوہَس منٛزٕے, یہِ چھُ أمِس آو جہازسٕے منٛز. گوٚو توٚر فِکرِ تیٚلہِ یہِ گژھِ آسُن اَمہِ میٖقات برٛونٛٹھ برٛونٛٹھ گژھِ یہِ احرامَس منٛز آسُن. زیادٕ جلدی تہِ چھِنہٕ کَرٕنۍ کینٛہہ, دَپہِ آسان گَرِ پٮ۪ٹھَے احرام لاگہِ, کیٛازِ اَتھ چھِ پَتہٕ پنٛنہِ پابنٛدی. اَکھ گوٚو لاگُن. وٕچھو ییٚمہِ ساتہٕ احرام أسۍ وَنان چھِنا, احرام گوٚو نہٕ خٲلی کیٛاہ احرام لاگُن, احرام گوٚو ییٚلہِ اَتھ نِیَت تہِ احرامٕچ گژھِ, یہِ گژھِ اَتھ تھاوُن تُہُنٛد. احرام خٲلی لاگنُے یوت ژادرٕ زٕ, یہِ گوٚو نہٕ احرام کینٛہہ. احرام گوٚو ییٚلہِ مےٚ لوگ یہِ, پَتہٕ کٔر مےٚ نِیَت تہِ واقعی بہٕ چھُس وٕنۍکٮ۪نَس احرامَس منٛز, بہٕ ہَسا چھُس بہٕ پَکان, تیٚلہِ وَنو أتھۍ یہِ کیٛاہ چھُ احرام. یُس شخص احرامَس منٛز آسہِ یعنی ییٚمۍ یہِ احرام نِیَت تہِ کٔر, أمِس گژھِ یاد تھاوُن تُہُنٛد لفظ, أمِس چھُ ناو محرِم. کیٛاہ چھُ ناو؟ گوٚو ییٚلہِ تہِ أسۍ وَنو محرِم, تۄہہِ کیٛاہ تَرِ فِکرِ تَمہِ سۭتۍ؟ یہِ چھُ وَنان کَسُن ییٚمِس احرام لٲگِتھ, یعنی نِیَت تہِ چھَس احرام چھُس, تَس وَنو أسۍ یہِ حظ چھِ محرِم یا محرِمہ گٔے زٔنۍ پَتہٕ.
گو محرم یا محرمہ گئی سو یمس احرام لگت چھ احرام چ نیت چس اتن چھ اخ کتے اہم تھون یاد سو گو کہ احرام چ نیت گس آسن اد ونوت کیا اد ونوت احرام یتن تن وشان چھ یس احرام چھ ان احرام ی چھ مردس خطر چھ اس وشان کہ اس لگا عام ز چادر چھ لگا یعنی اخ لگا تہبن تل بی لگا چھ پٹھ بیا اخ چادر ولان ی گو مرد سن احرام زن ہند احرام کیا چھ تسن پنن لباس کیا چھس تسن پنن لباس تس نت پٹھ مرد سی پٹھ کی تس چھ پنن لباس اس نس آس بلکہ تس پز سادگی سان لباس تھاون یعنی اس یت من کان اٹریکشن یت من بگس کان زیادہ توجہ اوکن گس کی یتھا اس لباس ام سین قطر چھ یمے پننی پلو کیا احرام اور اس وشان یتن زن یہ احرام اس مون کی میقاتس نش گس آسن محرم وچھ مسئلہ کی اس احرام چھ یم سات امس یہ احرام گنڈن چھ یم سات امس احرام چھ نیت کرن چھ تم بروٹھ کیا چھ ام خطر کری غسل کیا کری مرد استن زن استن یس تہ آس امس پز احرام خطر کیا کرن اگر زن آس عذر کس حالتس مز تہ عذر مراد گو یم سات امس نماز چھ آسان پرنی کی یم سات روزر ہیک نہ یعنی درت کی ہر رت چھ امس یہ یوان یہ پیریڈ گو اس عذر چھ حالت چھ ات عذر کس حالتس مز تہ اگر یہ آس میقات برونٹھ برونٹھ کری تہ غسل کیا کری عبادت خطر گئی نہ یہ پاک کی نماز خطر گئی نہ یہ پاک کی مگر غسل کری ات کم خطر احرام خطر گو یتن وشان چھ اس کی احرام خطر اخ غسل کر بی یہ مرد چھ یہ مرد چھ مرد احرام برونٹھ گس یاد تھاون اخ گو احرام پت بیا گو احرام برونٹھ احرام برونٹھ چھ سنت کی اخ مرد مل پانس خوشبو کیا مل احرامس نہ کی یت گس نہ کنفیوژن گسن کی ون چھ احرام امس گنڈنے ون کور ام غسل غسل پت ووت ام پنس پانس کیا زن نہ کی کس مت خوشبو مرد مت یہ سنت مگر ہو وچھو تھی بدل احرامس یل اے محرم انسان آس احرامس مز آس تیل چھ پتہ خوشبو مت سہ وچھو انشاء اللہ برونہ کن مگر فی الحال چھو تہ یہ کت سنان ات کی احرام برونٹھ سنت کی اخ انسان کیا کری یہ مرد چھ یہ مل خوشبو بیش بیاکھ کت تہ امس کہ اس محرم و آس اس مرد آس یہ مرد تھائے پنن کھور اس چھ امیک گژھ آسن امس گوڈ بون یلے کیا گژھ آسن امس گژھن گوڈ آسن بند کی یعنی زن لاگہ ہے موز ام سے گژھن گوڈ بند یہ زن لاگہ ہے بوٹ تیوت بوٹ ام سے گوڈ بند گژھن تہ گژھن گژھن کی البتہ زن ہند خطر چھ یہ حکم یہ چھ اکثر یوان وچھنہ زن یتھے نیران یہ لاگہ لاگان چپل یہ چھ امس خطر کی یہ کس خطر چھ یہ چھ مردس خطر یعنی مرد اس زن ہند اس کھور چھ ات پرد گو یہ گھس موج بنی یہ گھس لاگن قربان اصل پٹ پٹ لاگان چھ اس مرد چھ مرد تھائے تیت قربان یا تس چپل یت مز امس گوڈ بون یل روز سہ چاہے نائلان چپل استن سہ چاہے استن سہ چمبرو چپل ہچ تتھ آسان کیا یلے آسان چھنا آسان یلے یا کانہہ جوتی ہچ استن یت زن امس پٹھ یلے آس غرض چھ تہ تہ چھا کتھ یوان سمجھ یہ چھنہ ضروری کینہہ نائلان چپلی پتہ چھ بجے امس حجس سہ گھسان امس چھ بچارس ٹنٹ چھنان امس ونان ہے ژے کس لجتھ چپل دپان نہ تتہ ہس ووٚنکھ نائلان چپل یہ چھ ضروری نائلان یہ لگن آرام سان کانہہ چپل یتھ مز امس چھوپ ہیو یلہٕ یعنی گۄڈٕ بون بون یہ یلہٕ روز تہ غرض گوٚو وٕچھان چھِ أسۍ أمِس مردس خٲطرٕ چھِ أتۍ امہِ پتہٕ وٕچھان چھِ أسۍ یہِ کتھ یُس زن وۄنۍ یہِ احرام یُس یہِ مُحرِم آسان چھُ یعنی ییٚمۍ مُحرِم ووٚن مےٚ وۄنۍ ییٚمِس احرام آسہِ أمِس ووٚن اَسہِ کہِ یہِ چھُ مُحرِم تیٚلہِ ییٚلہِ أمۍ یہِ احرام تہِ لٲگِتھ چھِ نیت تہِ چھَس تۄہہِ چھا کتھ تران فِکرِ کیازِ گژھِ وار تھاوُن یاد ییٚلہِ نیت تہِ چھَس مثلاً کٲنٛسہِ اِنسانَس گوٚڈ سرینگرے احرام نیت کٔرٕن نہٕ أمِس چھَنہٕ احرام چہِ پابنٛدی کِہیٖنۍ یہِ چھُنہٕ وٕنہِ مُحرِم کِہیٖنۍ نیت کَرِ یہِ تَتٮ۪ن ییٚمہِ ساتہٕ یہِ میٖقاتَس نزدیٖک نزدیٖک ہیٚیہِ واتُن اگر أمۍ وۄنۍ سرینگرٕ پٮ۪ٹھَے کٔر نیت تیٚلہِ تیٚلہِ بَنیو یہِ مُحرِم تیٚلہِ چھِ أمِس واز زَن تہِ یعنی حالانٛکہِ یہِ کوٚر نہٕ أمۍ سُنت مُطٲبِق کینٛہہ أمِس اوس کَرُن میٖقاتسٕے نِش میٖقات برونٛٹھٕے مگر أمۍ سُنٛد زیادٕ برونٛٹھٕے کٔرِتھ اَمیُک مطلب گوٚو تیٚلہِ چھِ أمِس وۄنۍ احرام چہِ پابنٛدی گوٚو خٲلی احرام لاگُن چھُنہٕ کینٛہہ بٔلکہِ اَتھ گژھِ آسٕنۍ کیٛاہ نیت تہِ ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ وۄنۍ یُس زَن یعنی یہِ مُحرِم آسان چھِ ییٚمۍ وۄنۍ احرام لوگ احرامٕچ نیت تہِ چھَس أمۍ سٕنٛدِ خٲطرٕ کیٛاہ وٕچھان چھِ أسۍ اَتھ منٛز ہیٚکِو تُہۍ اَکھ چیٖز کٔرِتھ یۄس یۄس تۄہہِ قلم تہٕ کاغذ سۭتۍ چھُو تُہۍ ہیٚکِو کینٛہہ چیٖز لیکھِتھ تہِ یُس تۄہہِ تَرِ فِکرِ مگر یُس وۄنۍ اَن پَڑھ آسہِ تٔمِس چھِ تھوڑا تھوڑا یادٕے تھاوُن أسۍ چھِ وٕچھان یہِ چیٖز کہِ أمِن چھِ کینٛہہ پابنٛدی أمِس مُحرِمَس احرام وٲلِس چھِ کینٛہہ پابنٛدی أمِس یُس پابنٛدی احرام وٲلِس چھِ سُہ کیٛاہ پابنٛدی چھِ أمِس کینٛہہ پابنٛدی چھِ زَنٮ۪ن تہٕ مردَن کامَن یعنی سُہ پابنٛدی چھِ زَنہِ تہِ سُہ پابنٛدی چھِ مردَس تہِ نمبر اَکھ کیٛاہ چھِ اَتھ منٛز
نمبر اکھ اتھ مز کہ یہ محرم یا محرمہ یہ محرم یہ ہیکہ نہ پنس بچس نش حاجت پور کر یہ گھس امس وار یاد آسن اگر یہ صورت بنے کہ احرام محرم بننے پتہ یعنی یہ گو احرامس مز دخل نیت کرن اگر ام پتہ ام احرام پتہ بچس قریب گو قریب گھس مراد حاجت پور کر ام سند حجی موکل یعنی یہ تون یاد کیا اس کا خطرناک چیز تم آئے ولٹ اس سرسی خراب چھ کر تمیک ذہنس مز اس کمائی ہن ہے کان چیز کرت یم سیت پت یت کن مطلب اس پروت تہ ہکو سہ تو تم نش ہلکا آسا کرن تم نش تہ احتیاط گو وچن چھ یہ اخ صورت بیاکھ چیز چھ سہ گو یہ سہ گو کہ خوشبو مل نہ وی کی احرام بروٹ ون احرام بروٹ سنت امس خوشبو ملنی مگر ویل محرم بنیاو وہ لاگ نہ یہ خوشبو اتھ گھس تون یاد گو دویم چیز کیا رود دویم رود خوشبو یعنی خوشبو اس احرام ولس یہ پابندی کہ یہ لاگ نہ احرام محرم بننے پتہ ہیک نہ یہ خوشبو لگت کی بیاکھ چیز تہ سہ گو یہ اس امس کان وال چھ جسمک مس چھس کیا باقی چھس یہ ژٹ نہ یہ ژٹ نہ یہ کی اتھے پاٹھ ات مز پتہ شامل نم تہ یعنی نم تہ یہ ژٹ نہ یہ کی توے اخ انسان توے نہ امس ساتھ گھر پہ صاف شفاف پاٹھ نیر اتھائے ام چیز یعنی ٹھیک پاٹھ تیتھ زبا کر کہ یم سہ امس یعنی ٹھیک درست روز گو ون یہ چیز کہ احرام یل محرم اخ ون اس ہیک نہ بچس قریب گھس کی اور سہ ون سہ کوتاہ خطرناک اور تم پتہ ون اس کہ خوشبو یعنی خوشبو اس محرم امس پابندی احرامس مجھ خوشبو مل نہ وی خوشبو مل نہ وی کی کیا کنس عادت آسان خوشبو ملان تو ملان مگر امس خوشبو ملنے ات مز امس یم سات یہ مگر محرم بن ام پتہ وچان بیاکھ چیز سہ گو یہ یت پاٹھ ون مس ات یعنی یہ چیز ات نہ کر کنگو کیا مستس اور نہ کر وال کڑی یا کان چیز تہ چیز ژٹن وٹن سہ چیز کی نمن تہ یہ حکم بیاکھ چیز تہ سہ گو یہ گھس یاد تھو خشکی ہند جانور خشکی ہند سہ جانور یہ شکار آس کیا آسہ شکار شکار مطلب گو اس سمجھان شکار کوکر اس گھر یہ شکار کن یہ نارمل یہ شکار یہ نارمل شکار گو یمس شکار پیوان کر ون کوکر چھ ٹھیک یا ون ثاوی یعنی جنگلی ثاوی یہ امس شکار کران یہ ات پاٹھ تابع آسان اس گھروں مجھ پالتو کی اس خشکی ہند شکار اگر امس وت کان تیتھ موقع مل کہ خشکی ہند شکار مل ہے امس یہ محرم ہیک نہ یہ شکار کر تون یاد محرم ہیک نہ یہ شکار کر تاز اگر وم شکار کور یہ قرآن حکم یہ اللہ تعالیٰ سن حکم گو اگر وم شکار کور امس پینلٹی برنی تہ برن گو اس لیے یہ چیز کہ یعنی امس لگ جرمان اکی بار کفارت ونو گو توے کہ امس تون ذہنس مز یاد شکار لفظ شکار ہم نی مطلب محرم گھس نن ہے بہ نس ہوں کوکر مرت کیا ہکھ نم مرت کوکر نہ شکار یہ کوکر شکار کی شکار ہیک نہ یہ کرت کی اتھے پاٹھ اگر کان شکار آس یسان شکار کرن تس ہیک نہ یہ شکار کرن سن مدد تہ کرت کس ہو محرم احرام وول امس کی پابندی گو یہ ہیک نہ یہ چیز تہ کرت کی مگر ات ون یہ خشکی ہند شکار کیا چھ گاڈ چھا خشکی ہند شکار کن یہ آبک شکار یہ امس حلال یہ ہیک شکار کرت کس ہش گو توے ون اللہ تعالیٰ کہ یوزن سید البحر یعنی سمندر کس شکار آس یہ تھو اللہ تعالیٰ امس حلال مگر خشکی ہند شکار ہیک نہ یہ کرت یہ کت یہ سمجھ وٹھ پوٹھ پاٹھ تھون یاد تاکہ انسان کر کوشش کہ امس گوس ٹھیک روزن بیاکھ چیز اس حدیث سے فکر تران چھ سہ گو یہ کہ اس محرم آسان چھ یہ ہیک نہ پانس نکاح کرت احرام کس حالتس مز کیا ہیک نہ کرت نکاح ہیک نہ یہ پانس کرت کی بیس تہ ہیک نہ یہ نکاح کرت کی امس زن آسہ کور یا لڑکہ یہ حدیث سے بالکل واضح ٹھیک یعنی یہ ہیک نہ نکاح کرت تہ یہ ہیک نہ بیس کیا نکاح یعنی کرنائت تہ دوی بیاکھ چیز چھ سہ گو یہ ہیک نہ نکو خطبہ تہ دت کی گو امس ات مز شمولیت کرن کی امس ات مز گواہ روزن کی گو امس ات مز شرکت کرن چھا کن نہ گو یہ مطلب یہ کیا اگرچہ امن ہن واضح ضرورت پیوان کی مگر پتہ گوس بنا تتہ ووت مسلہ کن جائے بیک دن سے مے باسان یت کرو ول بچن دن کرو پان یہ کت امس کیا ونو دپو گو پتہ کر یت احرام کس حالتس مز نہ احرام کس حالتس مز نہ کی تیا کت سمجھ گو یعنی یہ چیز نہ احرام کس حالت گو یہ وچان یہ مردن تہ یہ زنین تہ ام پتہ وچان یہ کت یم گئی دون یم چیز مے ون یم گئی مردن تہ تو زنین تہ وچھ وچھ مردن چھ بیئی ہنا یم خالی مردن یوت چھ خالی مردس سیت چھ سہ گو کہ یہ لاگ نہ ٹوپ کی کلس لاگ نہ تھائن یہ ٹوپ پیٹھ کی کس محرم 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 امس تھان محرم لفظ یاد احرامس مز یس چھ یعنی امس نیت تہ چھ کلس پیٹھ کیا تھائن یہ
دٔج تھاے نہٕ کَلَس پٮ۪ٹھ کینٛہہ، ٹوٗپۍ تھاے نہٕ کَلَس پٮ۪ٹھ کینٛہہ، تَوَے چھِ اگر احرام أمِس لٲگِتھ آسہِ احرامٕچ ژادَر کھالہِ نہٕ یہِ کَلَس پٮ۪ٹھ، تۄہہِ چھا کَتھ یِوان سَمٕجھ؟ یعنی یہِ کَرِ نہٕ یہِ چیٖز کینٛہہ. تَوَے وٕچھان چھُ تُہۍ حٲج یُس آسان چھِ عُمرَہَس منٛز مُہرِم آسان چھِ، اَتہِ چھُ وٕچھان تُہۍ کٲنٛسے چھَنہٕ ٹوٗپۍ آسان لٲگِتھ، تَتھ چھِ وجہ آسان یِہوٚے تِکیٛازِ أمِس چھِ یہِ ہیٚکہِ نہٕ ٹوٗپۍ تھٲیِتھ کینٛہہ. بیٛاکھ چیٖز چھِ یہِ ہیٚکہِ نہٕ بوٗٹھ لٲگِتھ کینٛہہ یا موزٕ لٲگِتھ کینٛہہ، کیٛازِ اَسہِ کیٛاہ ووٚن اوٚتُے أمِس کیٛاہ چھُ تھاوُن؟ أمِس چھُ تھاوُن گۄڈٕ بۄن بۄن، یعنی أمِس گژھِ آسُن یہِ گۄڈٕ بۄن بۄن، أمِس گژھِ گۄڈٕ آسٕنۍ یَلہٕ. مگر کَتھ خٲطرٕ چھِ یہِ؟ مَردَس خٲطرٕ. زٔنۍ یُس چھِ سُہ تھایہِ باضٲبطہٕ پَنُن برابر پَنُن کھۄر بنٛد، تَتھ چھُنہٕ یہِ کینٛہہ پابنٛدی. تَوَے ووٚن اَسہِ یہِ چھِ خٲلی کَتھ خٲطرٕ؟ مَردَس خٲطرٕ. زٔنۍ چھِ سُہ تھایہِ کَلَس پٮ۪ٹھ برابر پوٗز، سُہ تھایہِ باقٕے سورُے کینٛہہ. چھا تۄہہِ صحیح یِوان سَمجھ؟ گوٚو یہِ چھُ مَردَس خٲطرٕ چھِ یہِ چیٖز، یعنی یہِ تھایہِ نہٕ. یعنی بیٚیہِ چھِ بیٛاکھ چیٖز، گوٚو اَکھ ووٚن اَسہِ کہِ یہِ تھایہِ نہٕ کھۄر بنٛد کینٛہہ مَرٕد، یعنی گۄڈٕ ہٮ۪تھ تھایہِ نہٕ یہِ بنٛد کینٛہہ، بیٚیہِ ووٚن اَسہِ کَلَس پٮ۪ٹھ تھایہِ نہٕ یہِ کانٛہہ چیٖز کینٛہہ، اور بیٚیہِ چھِ بیٛاکھ چیٖز، یہِ لاگہِ نہٕ قمیٖض کینٛہہ. کیٛاہ لاگہِ نہٕ قمیٖض؟ کیٛاہ گوٚو؟ ییٚتہِ چھِ اَکثر وَنان ہے سوٗمُت پَلو لاگہِ نہٕ کینٛہہ. کٲنٛسہِ زَن ٲسۍ احرامٕکۍ زٕ ٹُکرٕ لۄکٕٹۍ لۄکٕٹۍ، تَتھ دِژ تٔمۍ ٹیپ، تٔمۍ چھا سوٗمُت سُہ؟ یِتھ پٲٹھۍ چھُنہٕ سوٗمُتُے. قمیٖض چھِنہٕ عربیَس منٛز وَنان یِتھ پٲٹھۍ کینٛہہ سوٗمٕتِس، قمیٖض چھِ وَنان یُس پَلو تِتھ پٲٹھۍ سُونہٕ یی یُس تانہٕ مُطٲبِق بَنہِ. کیٛاہ بَنہِ؟ مثلاً یَزارَس چھِ أسۍ تانہٕ مُطٲبِق زٕ زنٛگہٕ بَناوان، چھا اَتھ تہِ وَنان چھِ قمیٖض. یہِ ہیٚکہِ نہٕ یَزار لٲگِتھ. کُس ہیٚکہِ نہٕ یَزار لٲگِتھ؟ مَرٕد. مَرٕد مُہرِم یُس چھُ یَزار ہیٚکہِ نہٕ لٲگِتھ کینٛہہ. یِتھَے پٲٹھۍ کَش چھُ، یہِ چھُنہ أمِس تانہٕ مُطٲبِق، یہِ ہیٚکہِ نہٕ کَش تہِ لٲگِتھ اَتھ تَلہٕ کینٛہہ. تۄہہِ چھا کَتھ تَران فِکرِ؟ یعنی یہِ ہیٚکہِ نہٕ چیٖز. سُہ گوٚو پَتہٕ کٲنٛسہِ آسہِ اِضطرٲری حالَس منٛز، کانٛہہ شخص چھُ تیوٗت بُزرٕگ أمِس چھِ ناپٲکی ژَلان نیٖرِ نیٖرِ، مِثال کے طور پَر أمِس وَنو أمِس تھٲیِو ڈایپَر، أمِس تھٲیِو تیُتھ کانٛہہ چیٖز بَچہِ سٕنٛدۍ پٲٹھۍ ییٚمہِ سۭتۍ أمِس یہِ ناپٲکی اورٕ یورٕ گژھِ نہٕ، مگر حج ہیٚکہِ کٔرِتھ. گوٚو وَنُن چھُ غرض یہِ چیٖز کہِ یہِ چھِ اَکھ اِضطرٲری صوٗرت اَکھ، مگر نَتہٕ چھِنہٕ أمِس یِم چیٖز لاگٕنۍ. اَنڈَر شٲٹ چھِ، یہِ چھُنہ تانہٕ مُطٲبِق بَنٲیِتھ، یہِ چھَنہٕ أمِس. گوٚو اَتھ وَنان سٲرسٕے قمیٖض، مگر أسۍ چھِ کٲشِر قمیٖض وَنان صرف کَتھ، یعنی پیٚٹھمہِ قمیٖض وَنان، نہ قمیٖض گوٚو ہر اَکھ سُہ سوٗمُت پَلو یُس تانہٕ مُطٲبِق. اگر اِنسانَس گٕلاوُز چھِنہ گٕلاوُز چھِنہ گٕلاوُز چھِنہ آسان تانہٕ مُطٲبِق سُوِتھ، مَرٕد ہیٚکہِ نہٕ یہِ چیٖز کٔرِتھ، مَرٕد ہیٚکہِ نہٕ فِلحال کٔرِتھ، یہِ ہیٚکہِ نہٕ، مطلب أمِس چھِنہٕ قمیٖض ہیٚکہِ نہٕ یہِ کٔرِتھ. گوٚو ییٚلہِ تۄہہِ کانٛہہ وَنہِ ہے سوٗمُت پَلو نہ گژھِ نہٕ لاگُن مَرٕد کِہیٖنۍ، تۄہہِ توٚروٕ پانَے فِکرِ سوٗمُت کیٛاہ مطلب گوٚو. تۄہہِ چھا کَتھ یِوان سَمجھ؟ سوٗمُت گوٚو نہٕ ٹیپ چھَس، کیٛازِکہِ اگر أسۍ احرام مطلب زٕ پَچہِ اَنو تِمَن دِمو منٛزٕ ٹیپ سے واٹ، تَتھ چھِنہ اَسہِ ٹیپ دِژمٕژ، مگر سُہ گوٚو نہٕ سوٗمُت، کیٛازِ سُہ چھُنہٕ تانہٕ مُطٲبِق بَنیومُت، سُہ چھُنہٕ تانہٕ مُطٲبِق بَنیومُت کینٛہہ، ٹیپ ہَے دِژ اَسہِ تَتھ. گوٚو قمیٖض مانا چھُ سوٗمُت یُس تانہٕ مُطٲبِق آسہِ، أمِس مَردَس چھُنہٕ یہِ یعنی یِتھ پٲٹھۍ لاگُن کینٛہہ. یہِ چھِ تھاوُن یہِ خاص کَتھ یہِ یاد أمِس. ٹھیٖک. اَمہِ پَتہٕ وٕچھان چھِ أسۍ خٲلی یُس زَنہِ ہِنٛدِ خٲطرٕ چھُ، یُس خٲلی کَس ہِنٛدِ خٲطرٕ چھِ، زَنہِ ہِنٛدِ خٲطرٕ چھِ یہِ کہِ یہِ ہیٚکہِ نہٕ نِقاب لٲگِتھ کینٛہہ. وٕچھو نِقاب تہٕ بُرقَس چھِ فرق، حِجابَس تہٕ نِقابَس چھِ فرق. نِقاب گوٚو یَتھ منٛز اِنسان بُتھ تھاوان چھِ ژوٗرِ أڑۍ ہُنٛد، صرف چھِس آسان أچھ یَلہٕ، تَتھ کیٛاہ وَنان نِقاب. ہیٚکہِ نہٕ یہِ موج بیٚنہِ سٲنۍ احرام کِس حالتَس منٛز مُہرِما یُس آسہِ، یہِ ہیٚکہِ نہٕ نِقاب لٲگِتھ کینٛہہ. پَردٕ ہیٚکیٛاہ کٔرِتھ؟ آ، ییٚتٮ۪ن غٲر محرم تہِ چھِنہٕ کھوٚورِ، تَتٮ۪ن کَرِ کیٛاہ پَردٕ، مگر پَردٕ کَرِ نہٕ ہُتھ پٲٹھی کینٛہہ. کِتھ پٲٹھۍ؟ یعنی پَردٕ یِتھ پٲٹھۍ بُرکہٕ چھِنہ آسان، اَتھ چھِ ترٛاوان یِم بٕتھِ کیٖف یا لوٗنٛٹ ترٛاوان سیوٚدُے بۄن، تہِ کَرِ یہِ. یا ژادَر تھایہِ سُہ تھایہِ بٕتھِ پَتہٕ دۄل، مگر نِقاب دی. نِقاب مُراد گوٚو کہِ یہِ تھایہِ أچھی یا ژیلہٕ تہٕ ہورٕ تھایہِ یہِ، تہِ پَزِ تٔمِس کَرُن. تۄہہِ چھا کَتھ یِوان سَمٕجھ؟ آ، یعنی أچھی یٲژ تھایہِ ییٚلہٕ تہٕ ہورٕ تھایہِ، تَتھ چھِ وَنان نِقاب. یعنی یَتھ زٔدۍ آسان یَپٲرۍ یہِ وٕچھِ. گوٚو نِقاب لاگہِ نہٕ یہِ موج بیٚنہِ کینٛہہ. پَردٕ کَرِ ییٚمہِ ساتہٕ غٲر، بیٚیہِ گژھِ یاد تھاوُن یُس یہِ موج بیٚنہِ آسان چھِ، ییٚمہِ ساتہٕ أمِس حجَس مُہرِما ییٚمہِ ساتہٕ آسہِ، ییٚمہِ ساتہٕ یہِ احرام کِس حالَس منٛز آسہِ، ییٚتٮ۪ن أمِس پوٗرٕ تَرِ فِکرِ کہِ مےٚ نہ وٕچھ نہٕ مَرٕد کٕہٕنۍ غٲر محرم. کیٛاہ تَرِ اَسہِ فِکرِ؟ مثلاً کُنہِ ساتہٕ بیٖٹھِم کَمرَس منٛز، اَتہِ چھِ أمِس مثلاً پَنُن خانٛدار چھُس، پَنُن بوج، أمِس چھا محرم أمِس سۭتۍ، چھَنا؟ تٔمِس گژھِ یہِ فوراً پَنُن یہِ بُرکُک تُلُن بُتھ تھاوُن. کیٛاہ تۄہہِ چھا کَتھ یِوان سَمٕجھ؟ کیٛازِ اَصٕل اوس أمِس بُتھ تھاوُن یَلہٕ، مگر وٕچھ گٔے أمِس پَردٕ پیوٚو أمِس اَمہِ موٗجوٗب کَرُن تِکیٛازِ أمِس چھِ غٲر محرم دٔچھِنۍ کھووٕرۍ یا جہازَس منٛز تہِ، ہُتٮ۪ن تہِ، ییٚتٮ۪ن تہِ، تَتٮ۪ن چھِ یہِ پَردٕ کَران. مگر پَردٕ کَرِ سیوٚد پَردٕ یا ژادرِ سۭتۍ، یا پٮ۪ٹھ ترٛایہِ یہِ پٮ۪ٹھٕ یُس کیٖف ہیوٗ ترٛاوان چھِ، مگر نِقاب دی نہٕ یہِ. تۄہہِ چھا کَتھ یِوان سَمٕجھ؟ نِقاب دی نہٕ یہِ کینٛہہ. یہِ چھِ تھاوُن کَتھ یاد اَتٮ۪ن. اَمہِ پَتہٕ چھِ بیٛاکھ چیٖز کُفاز، گٕلاوُز لاگہِ نہٕ یہِ کینٛہہ. کُس گٕلاوُز لاگہِ نہٕ کینٛہہ؟ گوٚو یہِ کَرِ کٲم، یِم زَن أمِس اَتھٕ آسَن، اگر أمِس تھوڑا زیٖٹھی پَہَن آسَن یِم کٕم نٔرۍ پَہَن، أمِس روزَن، اگر غٲر محرم آسَن أمِس روزَن تیٚلہِ تِم پَردَس منٛز، اَتھ تہِ روزَن أمِس پَردَس منٛز، تَتھ چھُنہٕ أمِس پَرواے کینٛہہ. گوٚو اگر ییٚتٮ۪ن نہٕ أمِس یہِ چیٖز چھِ کینٛہہ، أمِس چھِ پَنٕنۍ محرم سۭتۍ، أمِس چھُنہٕ کانٛہہ وٕچھان کانٛہہ چھِ، تَتٮ۪ن تھایہِ بُتھ یَلہٕ، بیٚیہِ تھایہِ اَتھ تہِ یَلہٕ. تۄہہِ چھا کَتھ یِوان سَمٕجھ؟ اَکثر چھِ یورٕ گژھان بَجہِ سٲنۍ موج بیٚنہِ دَپان ہے بہٕ چھَس وۄنۍ احرام سُنٛد، مےٚ چھُنہٕ بٕتھِس ٹوٹلی پَردٕ کینٛہہ. یہِ چھِ أمۍ سُنٛد سونٛچ غلط. یہِ چھِ مَسلہٕ، ژےٚ چھُے ٹھیٖک کہِ یہِ پَردٕ چھُے نہٕ ژےٚ کِہیٖنۍ بٕتھِس، مگر مَسلہٕ چھِ ییٚلہِ ژےٚ غٲر محرم دٔچھِنۍ کھووٕرۍ چھی، تیٚلہِ چھی ژےٚ پَتہٕ لازِمَن پَردٕ
کر تشا کا چھو سمجھ او گس ماج میں پتہ آسن پچھس حج توے ونی آس کہ اصلی چھ حج مبرور یعنی اصل چھ اصلی انسانس بہتر صورت یعنی انسان کرے سو حج یت مز نیکی نیکی جمع گسن یت مز حج صحیح گچ سنت مطابق گچ تاکہ اللہ تعالی کرے نصیب حج مبرور چھ واریا بڑ بار کا گوے تم شان چھس یہ وچھ اس کہ یعنی زن ہن خطر چھ ایم پتہ شان چھس ایک کہ یوس اس ون کہ اس وے محرم چھ أمس ون أمس پابندی چا صحیح پتہ یم أمس احرام چہ ام پابندی چھ یہ گژھہ تھا اخ ون اس اخ پابندی چھ مٹ پابندی سہ گو کہ یہ ہیکن پنس بچس نش حاجت کر پور سہ چھ سوالی یعنی دمون اس پتہ یم باقی چھ مثلاً خوشبو چھ ہم چھ یم چھ اگر یم وش پھن گئی کیا گئی مثلاً اخ انسانہ چھ مز أمس رود نہ خیال کہ یہ لما والس تو چھن ژٹت یہ گئی بے خبری اتھ کیا ونان مشت گو یا کان شخصا امس تو رود یاد کھین زن امس باسان بس گرے احرام ام تجھے احرام پہ کھجن کل پیٹ مردن یہ کت پہ پی امس ماس کلس پہ تھو وشفن یتھ یہ گھس ات پوائے اتھ فورن گھس یتھ یاد پہ تھی کور فورن بی ٹھیک تیامی گھس مثلاً ام لوگ اچانک امس تر نکر کی ام لوگ بوٹ امس گئی گوڑ تہ بند امس کیا گئی ام سی امس پہ یاد ہے میش مے اس یہ کرنے کی گو یل امس تر پھر مے اس کرنے کی یہ کیا کر فورن سنی کڑت فورن وچی گو امس چھ کان تہ ات فدی ودی دین یم سات یہ وش پھن گھس یم سات وہ آمدن کس دن گھس یل وہ کیا گھس آمدن کس دن گھس مگر مے وون ہو مٹ ہو نکین اس بچس نش حاجت پور کرن چھ سن نکین تا چھن کان علاجی تا چھ کتھ یوان سمجھ یہ ونا بہ یہ یعنی تم باقی یم پابندی چھ ام ورائی یم پابندی چھ امن پابندین مس یہ کت کہ اگر وش پھن گو پرواہ چھن کی کور ٹھیک ات چھن کان لگ وش ونا امس کان ہے لوگوی لگ گئی یہ تہ آسان کی اور مگر اگر وش پھن گو اگر وہ آمدن گو تیل امس پینلٹی سہ کیا پینلٹی شریعت مقرر کرمز کہ یہ کیا بر فدی تک ونان فدی فدی کیا دی تیل امس اختیار آسان اگر آمدن قصدن کور ام آمدن گوڈ کری نج زان آمدن قصدن مگر توپت چھ ون پیوان اگر آمدن قصدن ام کور تاکہ امس تر امس یعنی فکری مے کیا کر آمدن قصدن اگر کان کری تمس فدی آسان یا تمس آسان قربانی دین اخ جانور کیا چھس دین آسان تک ونان دم اکثر مگر یا مل یا ون تم مطلب گو ون یہ فائنل کی نت امس ترے سا گو یعنی دون ترے لیٹر بان تھی ترے سا امس برن کھین ست تم شن مسکین کھاون کیا کھانا اوڑ اوڑ سا یعنی شن مسکین کھانا غذا گوز یا چھس ترے دہ درنہ روز ات سرسے یا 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 ام مطلب گو اگر امس کم سے کم ہو تہ دین پے یہ دی کم سے کم کیا امس تران فکر اگر کٹ انو تھی ور ساڑ ٹور ہاتھ ریال سہ گویا رقم یہ زن دپ نا بہ دم سہ بس دم مگر یل آمدن قصدن یہ چیز گھس تمس تیل یعنی امو تریو فدیو مز اختیار یہ کس ہو فدی یہ کس ہو فدی دی توے امو پابندیو نش کرن کوشش اکس امس محرم اس آس امس کرن کوشش یعنی بچن ام پتہ وچان چھ سکت تہ سہ گو یہ کہ یم سات یہ احرام چھ یم سات یہ میقاتس نزدیک ووت یم سات یہ میقاتس نزدیک ووت ام وچ کہ احرام خطر ون اس کہ ام کور غسل تہ کورن خوشبو تہ متھن احرام خطر احرام پتہ کی اس یہ محرم چھ میقاتس نش ووت امس لازمن آسن کہ یہ گھس آسن کیا یہ گھس لازمن آسن میقاتس نش محرم یعنی ام گھس آسن احرام چ نیت اتن چھ تہ خیال تھاو یہ ون بہ تہ پتہ تہ یعنی وٹھ پوٹ پہ لکھو تہ ژور پانچ پوائنٹ تہ روز انشاءاللہ پتہ یاد فی الحال بوزو تہ یہ اس یہ میقاتس پہ آسان چھ کہ یہ گھس احرام کس حالتس مز آسن یعنی احرام لگت اور امس گھس آسن احرام چ نیت ام برونٹھے اس امام لہ چھ یہ واجباتوں مز واجباتوں مز مطلب گو اگر ام تہ کور نہ کیہ یعنی احرام ورائی نیت چھ کرمچ یہ گو کراس کرت کس میقات پہ چور یہ جہازس مز امس زی صورت امس زی صورت سیود گھنس یا امس واپس یون میقاتس کن یہ کر تیل ات پہ کیا نئی سر اصا یور چھ یت کس مشکل یہ چھ سی گو یہ اخ نت کیا چھ نت اگر وہ کراس ام کور یہ میقات امس کیا تیل کرن یہ گنڈ وہ احرام یہ کر وہ نیت احرام مگر امس کیا لگ اخ دم اخ خون یعنی امس لگ اخ جانور کیا لگ گو اخ کٹ اس زن لکٹ جانور اس سہ لوگ وہ لگ تم مطلب گو تیل اس تھو یاد خاص کر تھو توے چھ امس تھی انشاء اللہ امس جہاز مز اسو جہاز مز گھس ترن فکر یل پائلٹ ونان چھ اس رود گھنٹہ اس رود ڈوڑ گھنٹہ واتنس احرام کوشش گھس تشا کت یو سمجھ کیا تاز تر چھ وجوہات یہ یل وچان یعنی یہ زن اس یلم یلم لم یہ یلم لم یعنی نزدیک وچان کہ یلم لم ام سات وچان
یہ اکھ ہتھ ترہ کلو میٹر ات پہ مسجد حرام پہ کیا جدہ گوڑے پانچ ستھ وسان ات روز تم کس تان کلو میٹر گو اس لیے انسان کوشش کریں اوڑ گنٹ بروٹ دون گنٹ بروٹ تھون احرام کیا جہاز اور بی تھون ہیس باجی اڑ ہش تھکمت کران نندر نندر کر یتھے تور فکری میقات کیا پہ ما پہ بیاکھ اکھ خوراک سہ گی اتن باجے پائلٹس پانس تہ پتہ میقات کیا گو سہ یل مسلمان اس کیا تمس کیا ونی میقات کیا گو وچ باجے کنس پتہ آسان اس لیے گھس مسلمان اکھ اکس ہشار کرن ہو شونگ مہ کی میقات لوگی نزدیک واتنی نیت کر احرام چی گنڈت پرواے چھن وہ اگر وہ نندر کھس تو وچن پرواے گو میقات بروٹ امس روزن ہشار یعنی کہ ام سات یہ نیت کر کمچ احرام سہ چاہے مرد چاہے سہ کیا زن تہ تران فکری تاز ات پہ مشکل مشکل یہ واپس چن سہ ہیکن یت کھین سہ گھس امس مشکل نت امس پتہ تیل قربانی اخ یعنی اخ جانور امس دن امس دم اخ دن گو توے ات من احتیاط تھو غسل یتن امس خوش یتن امس میسر گھس تاز اتان چیز گھس ات یم سات انسان جہازس کھوت چھا کن نا اخ کرو کت وچو کیا وچو سلان گھانس ان پڑھ یہ زیادہ بجے پروینس کھت ہشار دپ کیا یہ پروینس پرسان تو پرسان میقات ما ائی یعنی یہ پرسان گو پروین آسان تمن ہن ذمہ داری تہ اس یہ ان پڑھ ضروری وچ وچ بہن تہ ویٹ پوٹ تم صورت یا سوال جواب اس اخرس پہ وچ نت اگر مز کرو اتل وچن تمے سات جواب وچو تم سات انسان جہازس کھوت اخ شخص زن کر تمے سات احرام نیت مثال کے طور پر کرن نا زن کر ام کور مطلب غسل ہیکہ کرت ام بروٹ ہیکہ ام زن کر احرام نیت یہ ون بہ کت وچو تھی بہن نا وچو بہن تھی کت گوڈ بوجھو تھی میت بہ کیا ون امس نیرو تھی ان شاء اللہ سارے چیزن جواب اگر اک شخص جہازس کھستی نیت کر احرام ام دو مینہ پتہ کھین صحیح امس لجنا پابندی جہازن ووتھی پتہ دل مز موسم گو خراب کھانا چیز گو کھی گو بدل کی وار گو یہ رود نا پابندی مز توے انسانس کوشش کر جہازس کھوت جہازس لگن نا چور گنٹ کم کھی تہ کھا تران فکری گو یل زہ ترے گنٹ گزرن پتہ یل گنٹ کھنڈ روز یا زہ گنٹ کھنڈ روز انسان تر فکری بہ سا لگ بہ نزدیک نزدیک یہ کر نیت صحیح چھا اتن پتہ گو یوتن یم سند بیاکھ کوشچن اس گو یہ کہ غسل اس غسل یہ احرام غسل واجباتوں مز کی گھس تھا اگر کنس آو نا کرنا تھی امس زن کور گرے اس غسل اس یہ گو مجرا پرواہ چھ پرواہ چھ یا ایئرپورٹس پہ آس موقع غسل کرنس تو یہ گو مجرا پرواہ چھ کی تہ کھا تران فکری گو یہ کت تھو یاد تھی وچو ان شاء اللہ تہ نیرن سارے کتن ان شاء اللہ گین وار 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 ان شاء اللہ تھی کرو تھوڑا صبر یتن وچان چیز کہ گو تران فکر کہ اس یہ میقاتس نش ات میقاتس نش بہرحال لازمن ام بروٹ گھس آن کیا یہ گھس آن نیت امس یہ گھس آن محرم یا محرما یعنی اس زن آس وچ مسئلہ یہ چیز کہ اس ام سات یہ نیت کران ام سات یہ نیت کران نیت کیا کر چونکہ ام سات تھی یور گوڈ گسان تہ کیا نیت گوڈ عمر تہنا گوڈ عمر نیت یعنی تھی گوڈ یسان عمرہ کرن پتہ کرو تت یعنی گوڈ والو احرام تت پتہ عمرہ کرت سپدیت تمت تو اس ون پتہ کرو تھی حج اس لیے اتن یم سات نیت کر انسان کر لبیک عمرتن کیا کر لبیک لبیک گو بس حاضر عمرتن عمرہ کی نیت اور اس یہ نیت کر نت اکثر جائے وچو تھی سارے جائیں تقریباً نیت اس خفیہ کیا یہ خفیہ مگر حج استن یا عمرہ استن اتھی بڑی کر ات کیا کر ات باسان حکمت تہ حکمت یہ کہ آیا یہ عمرہ کرنے درامت یہ حج کرنے درامت یہ اکوٹے یسان عمرہ تو حج کر کنی نیت یعنی کران وہ اتنا مون ہو حج تک اخ طریقہ تیل گو باقی تک پتہ لگان یہ کیا نیت آ تہ کھا تران فکری یہ نیت اس زنہ کرو تھی بڑ پہن یعنی مرد یم آن تم کر بڑ پہن زن کر پنہ آت بار پن پہ کتا ہکس کر گو لبیک عمرتن امس نو کہیں ان پڑھے آس امس تر یاد کی مثلا مثال کے طور پر امس ٹھوٹ کت کہ یا اللہ بہ حاضر مے عمرہ کر عمر نیت مکلے نا اہم وہ ان پڑھ تگان ون کیا کرو گو یہ لب نت سی لکٹ لفظ لبیک عمرتن
یا لبیک بی عمرتن ہو لفظ ونتن یا یہ لفظ ونتن گو یہ ونی یعنی اس نیت کر یم سات ام نیت کور اور یہ نیت کرنا پت ونی تلبیہ کیا ونی تلبیہ تلبیہ چھو تی سمجھان تہ بوزمت تلبیہ لبیک اللہم لبیک لبیک لا شریک لک لبیک ان الحمد و النعمت لک والملک لا شریک لک یعنی یہ یہ تلبیہ یہ مشہور تلبیہ حدیث میں آمت یہ تلبیہ اس تلبیہ ونان یعنی لبیک اللہم لبیک لبیک مراد کہ بس حاضر لبیک کیا مراد اللہم اللہم گو یا اللہ یا اللہ لبیک بس حاضر یعنی بار بار ونان یہ لبیک بس حاضر لا شریک لک تش کہیں تین تک سنان یل نماز لاگان سمجھو وار چھا سبحانک اللہم و بحمدک چھا و تبارک اسمک و تعالی جدک و لا الہ یعنی چھن کہ معبود برحق چا ور نماز وز دس گڈن سروس مزی ونان یل حجس مز نیت کران ات تلبیہ مز گڈن تس ونان توے تھجو یاد تو میں بالکل عزیز یعنی اڑ چھم بزرگ عزیز اڑ پن لکڑ عزیز یہ تھجو یاد مشرک چھن کہ حجس کیا گھس تھو یاد اگر کان شرک کرن وول نا مسلمان امس خاطر حجی کن یہ ہت سنا انسان احرامس گھسم نی الار یہ سنان یت گھسم نی گھسن ہت گھسم نی گھسن اس اصلی تباہی مچا یت سرس تک نو خیال امس تک خیال تھو اگر تھی سنو پیتس کھنڈس یل وچان یم زن ام مشرک نا مشرک تم تس پنس وقت مز حج کر یعنی اسلام بروٹ تم تیا کر حج بلکہ اسلامس مز تین مکہ فتح گو کی توتین تم تج مگر تمن اس ور اخ تم تس ونان لبیک اللہم لبیک تم تس ونان تس لا شریک لک مگر تم سی اکت ونان ات پہ مسلمس مز حدیث مز آمت تو مسلمس مز آمت کہ شیت پانچ شیت نمبر حدیث تم ونان الا شریکن مگر چھ ٹھیک شریک گڈ ونان شریک شرک وہ ونان وچھی ٹھیک شریک ہو لکا سہ چون تم لکھو سی تس مالک وما ملک پان چھ سہ کنیک مالک تیت تلبیہ گھس مسلمان سن آن کی یہ اکثر ونان یہ اکثر ونان دپان ہے یہ سا گو بزرگ اچھا دپان اد بس توے امس منگا امس نا اللہ تعالیٰ ہن دتمت یہ گو یہ مکہ کن مشرکن ہن کت پان چھ مالک کنی کن کوئی مگر اللہ تعالیٰ چھ دتمت کی یہ دلیل یہ گھس وار تھا یاد ولہ تھو کت یاد یم سات سنان یم سات وچان یم سات رسول اللہ صلی اللہ علیہ وسلم تمو کور پتہ ہجرت پتہ اخ حج گھس یاد تھا ہجرت بروٹ کر رسول ز حج کچھ ہجرت بروٹ یل مکہ پہ کر ہجرت مدینہ ہجرت بروٹ کر حج ہجرت پتہ کر حج ٹوٹل سہ تہ دہ ہجری اندر کت ہجری اندر اس نو ہجری اندر نو ہجری اندر سوز رسول اللہ صلی اللہ علیہ وسلم ابو بکر صدیق رضی اللہ عنہ بیس سوزن یعنی سہ بنون امیر بیس سوزن باقی صحابی اس پہ ابو حریرہ رضی اللہ عنہ تہ یعنی سہ تہ ونان دپان مے ہسا وون پتہ ابو بکر صدیق رضی اللہ عنہ کیا اللہ تعالیٰ سن حکم ہور کہ مشرکن نش وہ بیزاری یعنی مشرکن ہن چلن وہ یہ گوڈے کیا ٲٹھ ہجری مز اس گومت مکہ کیا فتح نو ہجری مز کور رسول اللہ پان حج کی مگر گوڈ سوز کس ابو بکر صدیق رضی اللہ عنہ بی سوز کی صحابہ دپا تھی کرزو تت اعلان قربانی ہند دہ کرزو اعلان اعلان کرزو کہ ونسا کرن حج آئندس کہیں تہ مشرک کیا فرمو اعلان کرزو کہ آئندس یعنی دہ ہجری مز نسا آس کہین مشرک اس حج کر دویم کا کہ کہین تہ آس سہ شخص اس ننگ طواف کر ام کر ننگ تہ طواف کیا کر ننگے یعنی بالکل ننگے تم کر اریان کر تم طواف ات تران فکر کی کت یل رسول صلی اللہ علیہ وسلم یس حج کر تمو یس کہ مینس حجس مز گھنا اخ مشرک تہ تی آسن صحیح چھا اس کت پاٹ ہیکو امتی تیل اسیت اگر اس شرک کر وار سنجو تھی میان کت بہ سو تہ دل کی گہرائی ست ونان یعنی یہ دل نیرا مے یہ کت یہ محبت تہند یعنی انسانس گھس نی حج گھن تباہ انسان گھن پن اعمال تباہ گھن کی انسانس تھون خاص خیال کت پاٹ گھن تباہی شرک کت پاٹ گھن اللہ تعالیٰ سن کان چھ ونان اللہ تعالیٰ بیاکھ البتہ اللہ تعالیٰ سن یم صفات تم چھ انسان بیکس مز سمجھان سوئی کیا گئی تباہی اگر حاجات اس منگن چھ پن اللہ تعالیٰ اگر اس کنس بزرگس منگ تیل گئی نا تباہی گئی نا کیاز حاجات کت حاجات ہیک اللہ تعالیٰ یوت پور کر گو ون کہ امن چیزن خاص خیال تھا ات نی چیز کر انسان تباہی مچائے پنس حجس ہور تھائی خیال کت لکٹس لکٹس چیزس مگر بوڑ چیز اس تباہی مچائے تمیک خیال تھو نا
توے قصد کرن حج برون کہ یعنی مکمل وعد کرن اللہ تعالی سے یا اللہ اگر پتھ کن گو کی شرک پتھ کن گو کی غلط یا اللہ وہ گژھن یعنی اش تھون انسانس مکمل طور ہس مکمل طور تھون خیال گو ایتن مشان چیس اکات یعنی اش امس اس تلبیہ اپس تلبیہ اس پٹ کا اتن چھ ونا انسان بار بار لبیک بش حاضر ایم پتہ ونا اللهم لبیک یا اللہ بش حاضر لبیک بش حاضر لا شریک لک چھن کہیں تہ شریک لبیک بش حاضر ان الحمد بے شک حمد یس چھ تعریف یس چھ ان الحمد و نعمت بے نعمت یم چھ بے لک ام چھ چانی یعنی تعریف چھ چانی خطر سری نعمت چھ چانی سری وال ملک بادشاہ چھ چانی یس حقیقت چھ ندی بادشاہ چھ تسن زیت لا شریک لک چھن کہیں تہ شریک گو ات طلبیس من بار بار یعنی امی سات نیت کر امی سات محرم بنیاو احرامس من ژاو یہ وچھ یہ طلبیہ ونان اور اک پھر ون یہ بڑھ پتہ یم سات وار وار یعنی سفرس من پیس منز منز کرا منز منز طلبیہ ذکر کرا ات کیا حکمت گھس آس ات گھس حکمت آسن پزی یہ کہ اس شرک کی گندگی غلاظت امس بار بار یاد تھون اتنی یہ گندگی کن اند میں لار یہ بار بار طلبیہ ونان بار بار طلبیہ ونان ات چھ حکمت گو اتن وچان اس طلبیہ یعنی یہ وچان کی الفاظ بیت کن جائے آمت مگر تم چونکہ ہوش سوری تات مجھ اس پٹھ کن ونان اتھے پہ وچان اس کت اس طلبیہ یہ گھس ون بڑ بڑ کیا گھس ون کیا ات واضح آمت ترمیزی من حدیث تاز کت بہت ونان کہ حدیث من یہ گھس زان کہ یہ صحیح حدیث من موجود کہ رسول اللہ صلی اللہ علیہ وسلم فرمو اتانی جبریل مے نش آو جبریل امین علیہ السلام فامرانی پس تم کور مے حکم ان عامر اصحابی کہ بہ کر حکم پنن صحابن ان یرفعوا اصواتهم بالطلبیہ تم گسن طلبیہ سن پنن آواز کرنے بلند تبو شو چھان تہ ہج ونے بلندی پر ونان لبیک اللہم لبیک خود پٹ چھنی مطلب انسان ون کہ سری با جماعت پٹ گسن ضروری ونن اگر کنے آواز رلیس بیا کا نہ چھن ضروری کہ با جماعت پٹ مگر یہ سن چھ گیل انسان ونی کیا ونی بے چھ تا اتھ پنن اخ مزہ یس ونان چھ کیا لبیک اللہم لبیک لبیک لا شریک لک لبیک ان الحمد و النعمت لك والملك لا شريك لك بار بار نے اچ پن مزا ون چ کت کی ای روزی ای مز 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 دہراوان اور ای بڑ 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 آواز مز کران زین چ سکر یعنی تتی بڑی یوتا زن واقعی یعنی شوب اور یم سات وچان چ اس یم سات وی چھنا محرم وی پابندی چ اس پتہ امس پابندی شیو پکان یلی و سفر ی وایت ایئرپورٹ پٹی وسی چا صحیح ی چھ پکان امس بے گسی اتھن احرام چھ احرام چھ لاجمن امے زاد روزن یم زاد یت گنجو مز لارا مل ات بیا کٹ بیگ مز تو وول سوئی تو ہترو یل ات پلو ست پی پلو بدلان سی نیت بدلا تشا کت مز سمجھ چھ کچھ زبان ات چھ کہیں پرواہ بالکل نہ کہیں پرواہ یعنی یہ پلو یہ وول امی اخ بیا لوگن مثلا اس باسا مل گو یہ بیا لگ ات چھ کہیں پرواہ بالکل نہ کہیں اتھے پہ زن یمن پلون ام نیت کرم احرام اگر کن سات پلو پیو بیا بدلا بدل فراق لوگن بدل کی لوگن تک چھ پرواہ امس یا امس باسا گرم گو زیادہ ام کور سران یا کان چیز احرام احرام کڑن ژاو باتھ روم مز کڑن چادر ہوکن تو بس کورن سران چھو آب ات چھ پرواہ یعنی ام سی گژھ تمس کہیں گھس پن بے پتہ آسن کہ ام سی چھ پرواہ امس بل امس ہم پابندی تھان یاد یم پابندی ہور آس کیا پیٹ کن وین یعنی امس تم چھان یاد گو ون چھ ام سات وی یہ محرم یا محرمہ یم سات یم وت وہ کت واتن یم دپیو مسجد حرامس نش واتن یم مسجد حرام پتہ کت اچن یم دپیو یم اچن کعبس کن کیاز کعب مسجد حرام کس صحنس مز یت مطاف ونان کیا ونان مطاف ونان یمو نت یت پٹ کہ کعب چھ یہ مسجد حرام چھ اندن اندن سارے مسجد ات چھ مز باغ چھ نت اندن چھ چھت دت مگر مز باغ چھ نت چھت دت تہ چھت یت نت چھت کین آمت چھ دن تہ پورشنس مز کعب تہ چھ ونان مطاف تہ کیا ونان چھ مطاف گئی طواف کرن جائے گو اش واتان اور یتھ یہ ژاو ات چھ پرواہ کہین کہ ٹھیک چھ رسول صلی اللہ علیہ وسلم یم سات تم ژائے تھزر کین ام سات درائے تم سات درائے تم پست زمین کن مگر ونکس کھانا حسابہ کی ونکس کپر یہ ہج یپر یم درواز کن مسجد حرام کن ژاو تو ژاو امس پرواہ امس پرواہ ات کی یپر اچھا درواز واریہ ونکس گو یپر امس آو موقع تپر ژاو ام پتہ وچان اس کت کہ اتن یتھ یہ ژاو وہ کم سی امس شروع کر چھنا وچھ امس اصلی عمرہ کر وچھ امس عمرچ عمل امس شروع کر اور ات مز بیا پرواہ تہ برن کی لازمن کہ تھی واتو ڈیرس پہ ونکس تو تھی دپو ون چھ لازمن گڈنت وسن عمرہ کرنے تو اگر نا بہ وس شاید ما گھس کی نہ کی ات پہ یس انسانس پن موقع میسر
گژھِ یعنی کُنہِ ساتہٕ وۄدرو سٕنٛزِ بَجے أمۍ دوٚپ ہے بہٕ ترٛاوہا آرامٕے بہٕ چھُس واریاہ تھوٚکمُت بہٕ نہ ہٮ۪کہٕ نہٕ کٔرِتھٕے پَرواے چھُنہٕ کیٚنٛہہ کَر احرامَس منٛز یعنی ژٕ کَر آرام مگر احرام چھِ پابنٛدی تھاوَکھ پنٛنہِ جایہِ برابر احرام چھی ژےٚ پنٛنہِ جایہِ برابر کَر آرام زٕ ترٛےٚ گٲنٛٹہٕ پَرواے چھُنہٕ صُبحٲے نٮ۪ماز وِزِ وَسَکھ تَمہِ ساتہٕ وَسَکھ پَتہٕ اگر صُبحٲے نٮ۪ماز تہِ پٔرٕتھ ژےٚ پَرواے چھُنہٕ کیٚنٛہہ پَتہٕ کَرَکھ آرام سان کیٛاہ عُمرہ یعنی یہِ چھِنہٕ وۄنۍ نہ کانٛہہ بہٕ ووتُس تہٕ بَس شاید چھِ مےٚ گۄڈنٮ۪تھٕے شروٗع یی کَرُن ضروٗری چھُنہٕ کیٚنٛہہ یہِ ہیٚکہِ تھکہٕ ہن تہِ کیٛاہ دِتھ یعنی چھِ مےٚ اَمہِ موٗجوٗب وَنان تِکیٛازِ نَتہٕ چھِ تَتہِ بَڑٕ پریشان گژھان ہُہ وَنان ہے جایہِ چھِ مےٚ وٕنۍ کَرُن بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ بہٕ ہٮ۪کہٕ نہٕ ہُہ کٔرِتھ یہِ چیٖز گژھِ نہٕ یہِ پریشٲنی ہِنٛدۍ کیٚنٛہہ بِلکُل آرام سان گژھِ آسُن پَتہ تَوَے گژھِ حج کوٗشِش کَرُن أمِس گوٚژھ پَتہ آسُن مےٚ کِتھ پٲٹھۍ چھِ حج کَرُن چھِنہٕ ٹٲنٛٹ تھاوٕنۍ اَتھ پٮ۪ٹھ کیٚنٛہہ وَلہٕ تَتہِ وٕچھو کیٛاہ کَرَن لوٗکھ تَتہِ کیٛاہ کَرٕ پَتہٕ تَتہِ چھِ پَتہٕ مُشکِلاتٕے مُشکِلات گوٚو وَنُن چھُ اَصٕل گژھِ اِنسان یِم کَتھٕ یاد تھاوٕنۍ یُتھُے وۄنۍ یہِ أمِس چھُ وۄنۍ اَصلی طواف سۭتۍ شروٗع کَرُن کیٛاہ چھُ کَرُن أمِس چھُ کَرُن طواف سۭتۍ شروٗع مگر اَمہِ برونٛہہ چھُ اَکھ چیٖز سُنت سُنت وَنو وٲجباتو منٛز چھُنہٕ کیٚنٛہہ سُنت وَنو یُس یہِ مَرٕد چھُ آسان یُس یہِ مَرٕد چھُ یِتھُے یہِ مطلب اَتٮ۪ن ووت وۄنۍ أمِس چھُ طواف ہیوٚن شروٗع کَرُن ٹھیٖک چھا یہِ چھُو تُہۍ کَران تیٲری وۄنۍ طوافٕچ یہِ کَرِ اِجتِبا اِجتِبا کیٛاہ گوٚو اِجتِبا گوٚو اگر أکِس اِنسانَس مطلب یہِ چھِ لٔگِتھ احرامٕچ پٔٹ چھِ لٔگِتھ یہِ زَن چھِ احرامٕچ پٔٹ لٔگِتھ اوٚتُن چھِ أمِس احرامٕچ پٔٹ یِتھ پٲٹھۍ لٲگِتھ صحیح چھا کَلَس پٮ۪ٹھ چھُس نہٕ کیٚنٛہہ کیٛازِ توٚر نہٕ أمِس چھِ احرامٕچ پٔٹ لٲگِتھ یُتھُے اَتٮ۪ن یہِ مَرٕد ووت سُنت چھِ اِجتِبا کَرُن گوٚو یِتھ پٲٹھۍ بَتہٕ وِزِ چھِنہ کَڑان اِنسان نٔر نٮ۪بَر یہِ کَڑِ یِتھ پٲٹھۍ دٔچھِنۍ نٔر نٮ۪بَر سیوٚد یہِ روزِ یادٕے پٲٹھۍ دٔچھِنۍ نٔر یُس زَن چھِ سُہ کَڑِ سیوٚدُے کیٛاہ اَتھ چھِ وَنان اِجتِبا کٲشِر پٲٹھۍ یہِ پٔٹ یُس چھُ ژایہِ کَتھٕ تٔلۍ پھیُک گوٚو کیٛاہ کُس ہیوٗ پھیُک یہِ کِتھ پٲٹھۍ روزِ یاد دٔچھُن بَتہٕ کھٮ۪نہٕ وِزِ کِتھ پٲٹھۍ کُس ہِش نٔر چھُ کَران اِستعمال یِتھَے پٲٹھۍ یعنی دٔچھِنۍ تھاو ژٕ یاد یعنی دٔچھُن یُس چھُ دٔچھِنۍ نٔر کَڑِ یہِ نٮ۪بَر یہِ چھِ سُنتُک کیٛاہ چھِ یہِ چھِ سُنت وۄنۍ زَن گوٚو کٲنٛسہِ مُشِتھ پَرواے چھُنہٕ مگر سُنت چھُ اگر گژھِ مُمکِن اِنسانَس کوٗشِش کَرِ یہِ یعنی یہِ چیٖز یاد تھاونٕچ اَتھ چھِ وَنان اِجتِبا کیٛاہ وَنان چھِ اَتھ اَتھ چھِ وَنان اِجتِبا ییٚمہِ ساتہٕ وۄنۍ اِجتِبا أمۍ کوٚر مَردَن مَرد سٕنٛدِ خٲطرٕ أمۍ کوٚر وۄنۍ اِجتِبا گوٚو ٹھیٖک یہِ گوٚو تیارٕے تَوَے گژھِ نہٕ اِنسان یورٕ ژاو بَس لوٚگ نَژنہِ یہِ طواف کَرنہِ گۄڈٕ گژھِ وارٕ وٕچھُن مےٚ چھُ طواف کَرُن پَرواے چھُنہٕ کیٚنٛہہ بہٕ کِتھ پٲٹھۍ کَرٕ شروٗع کیٛاہ کَرٕ یہِ مَرٕد چھِ أمۍ کٔڑ یہِ یعنی احرام منٛز دٔچھِنۍ نٔر نٮ۪بَر یعنی پھیُک گوٚو أمِس دٔچھُن نوٚن تہٕ کَژھٕ تٔلۍ ژایہِ یہِ ژادَر ٹھیٖک چھا تُہۍ گوٚو یہِ اِجتِبا ییٚمہِ ساتہٕ وۄنۍ اَمہِ پَتہٕ اِجتِبا وٕچھان چھِ اَمہِ پَتہٕ چھِ أمِس کیٛاہ کَرُن حجرہِ اسود یُس چھِ وۄنۍ وَنہٕ بہٕ تۄہہِ اَتٮ۪ن وۄنۍ پیٚیہِ اَسہِ اَکھ چیٖز ضٔروٗرت کیٛاہ پیٚیہِ اَسہِ ضٔروٗرت سُہ گوٚو یہِ اَسہِ پیٚیہِ وۄنۍ کعبُک نقشہٕ ضٔروٗرت یعنی أسۍ ہے کعبَس وٕچھو تہٕ یہِ کِتھ پٲٹھۍ چھُ ییٚمہِ ساتہٕ أسۍ کعبَس وٕچھان چھِ تھوڑا تھاوُن پَرواے چھُنہٕ کیٚنٛہہ تھوڑا کَرٕنۍ ییٚتٮ۪ن یہِ چھُ تۄہہِ اَصٕل پٲٹھۍ یاد تھاوُن کیٛازِکہِ اَمہِ سۭتۍ گژھِ تۄہہِ بِلکُل آسان اِنشاء اللہ تعالیٰ پٮ۪ن وٕچھ سا گژھِ پٮ۪ن آسُن کرٛہُن بیٛاکھ چھےٚ پٮ۪ن نا یہِ چھُ خۄشک گژھِ چوٗنٛکہِ کعب چھِ یہِ چھِ بِلکُل چکور عمارت پٮ۪ٹھ مکان آسان چھِ یِتھَے پٲٹھۍ چھِ یہِ چکور عمارت چھِ یہِ برابر کعبہٕ چھُ یہِ ٹھیٖک چھا یِتھ پٲٹھۍ وٕچھمُت چھُ یہِ چھُ بَناوان بہٕ یِتھ پٲٹھۍ کہِ ییٚمہِ ساتہٕ یِتھ پٲٹھۍ مکانَس کُن چھُنہٕ آسان بہٕ چھُس تَمہِ کُن بَناوان ٹھیٖک چھا وٕنۍکٮ۪نَس یُس بہٕ بَناوان چھُس یُس یہِ کعبہٕ چھِ یہِ تھٲیِو تُہۍ اَہم چیٖز یاد أکیٛاہ ییٚتٮ۪ن چھِ یَتھ دَروازٕ یہِ تھٲیِو تُہۍ یِتھ پٲٹھۍ یاد یہِ کیٛاہ چھُ یعنی اگر یہِ چکور چھُ یِتھ پٲٹھۍ چھُ دَروازٕ اَتھ تھوٚدُے پَہَن چھُس مگر سُہ دَرواز بوٚڑ دَرواز ٹھیٖک یُس یہِ دَرواز چھُ یہِ چھُ کوٗن بہٕ بَناوان چھا ٹھیٖک یہِ چھُ دَرواز یَتھ کوٗنَس منٛز کہِ یُس یہِ کوٗن چھُ دَرواز برٛوٗنٛٹھِم کوٗن ییٚتٮ۪ن کیٛاہ سا چھِ حجرِ اسود کیٛاہ چھِ کَتھ کوٗنَس منٛز یَتھ کوٗنَس منٛز گوٚو اگر بہٕ یَتھ کوٗنَس نِش بیٚہمہٕ بہٕ ہٮ۪مہٕ یِتھ پٲٹھۍ پَکُن کٲشِر پٲٹھۍ یِتھ پٲٹھۍ پَکہٕ بہٕ یہِ کیٛاہ یِتھ پٲٹھۍ لوٚگُس بہٕ پَکنہِ یُتھُے بہٕ ییٚمہِ کوٗنہٕ پٮ۪ٹھ درٛاس بہٕ کَتٮ۪ن بہٕ کیٛاہ وٕچھ گۄڈٕ دَرواز یی مےٚ اَتھِ صحیح چھا اَتٮ۪ن پَکان چھُس بیٚیہِ بہٕ برٛونٛٹھ برٛونٛٹھ یُس یہِ کیٛاہ یہِ کوٗن تہٕ یہِ کوٗن چھُ چھا ٹھیٖک اَتھ کوٗنَس وٕچھِو تُہۍ یَتھ چھِ کہِ یِتھ پٲٹھۍ نیٚبٕرۍ کِنۍ دِتھ یِہوٚے دیوار پانٛژھ شےٚ فُٹ ییٚتٮ۪ن چھُس نیُک یہِ یَلَے ییٚتٮ۪ن چھُس ییٚتٮ۪ن رَژھا یَلَے تاکہِ نَفر ہیٚکہِ اورٕ أژِتھ تہِ یہِ چھِ پانٛژھ شےٚ فُٹ دیوار دِتھ
امیُک مطلب گوٚو اگر یِتھ پٲٹھۍ یہِ کعب چھِ ییٚتٮ۪ن چھِ یَتھ کوٗنَس پٮ۪ٹھ حجرِ اسود یوٚکُن چھِ پَکان چھِ دَرواز تُہۍ ہُتھ کوٗنَس چھِ واتان چھِ اَتہِ چھِ یِتھ پٲٹھۍ دیوار دِتھ بِلکُل کہِ ییٚمہِ آیہِ چھِ گولٲیی آیہِ دیوار یہِ چھُس بہٕ پُلنٛز بَناوان کوٚن اَتھ چھِ دیوار دِتھ یہِ چھِ تھاوُن یاد یَتھ حِصَس چھِ وَنان ہجر یا حتیٖم کیٛاہ چھِ وَنان اَکثر حٲج چھِ وَنان اَتھ حتیٖم یہِ کیٛاہ چھُ یعنی یہِ کیٛازِ چھُکھ بَنومُت اَصلی چھِ ییٚمہِ ساتہٕ کعبہٕ بَنووُکھ اَصلی اوس یہِ تہِ اَمکُے حِصہٕ ییٖژ ہن تہِ یہِ تھٲوٕکھ بَناونَے تَمہِ ساتہٕ میٹیٖریَل کِتھ پٲٹھۍ اوس شاٹ اَتھ چھِ زیٖٹھ کہانی پَتہٕ کیٛاہ گوٚو پَتہٕ کِتھ پٲٹھۍ گوٚو مگر وَنُن چھُ یہِ چیٖز کہِ تَتہِ تَتہِ توٚر فِکرِ یُس نَفر یَتھ حتیٖمَس منٛز اَژِ سُہ کَتھ منٛز ژاو حِسابَن سُہ ژاو کعبَس منٛز صحیح چھا تُہۍ یہِ تہِ اللہ تعالیٰ سٕنٛز حِکمت وٕنکیٚنَس اگر ویٚژھِ کانٛہہ نَفر دَپہِ ہے بہٕ پَرٕ ہا کعبَس منٛز نٮ۪ماز مطلب گوٚو شوق پنٛنہِ جایہِ تٔمِس ہَے چھِ سَہل یہِ دَرواز مہ ترٛاونَس یَلہٕ یہِ چھُس توتہِ یَلہٕ یہِ چھِ اللہ تعالیٰ سٕنٛز حِکمت نَتہٕ ہیٚکہِ ہن یِم بَنٲیِتھ تہِ گوٚو یُس یہِ پورشَن چھِ اَتھ کیٛاہ وَنو أسۍ حتیٖم تیٚلہِ وَنہٕ ہا بہٕ یہِ چیٖز کہِ یہِ تھاوو بہٕ ذہنَس منٛز بٔرِتھ تیٚلہِ وَنہٕ ہا بہٕ اگر طواف کَرُن چھُ أسۍ ہٮ۪کو نہٕ یَپٲرۍ نیٖرِتھ کینٛہہ اَسہِ کَپٲرۍ چھُ نیرُن کیٛازِ اَسہِ چھِ طواف کعبَس أنٛدۍ أنٛدۍ کَرُن تَمیُک یہِ تہِ چھِ تَمہِ کُے حِصہٕ صحیح چھا یہِ دیوار چھِ تَوَے آمُت تھاونہٕ تاکہِ یُتھُے یہِ نیرِ اَمہِ دیوار نیٚبٕرۍ نیٚبٕرۍ یی نہٕ اَندَر لایہِ نہٕ کینٛہہ ٹھیٖک چھا گوٚو یہِ چھُ پَکان یہِ چھِ نیران ییٚمہِ نیٚبٕرۍ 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 ٹھیٖک چھا تُہۍ یہِ چھُس بہٕ کعبُک وَنان اَتٮ۪ن ییٚمہِ ساتہٕ أسۍ ییٚمہِ کوٗنہٕ پٮ۪ٹھ نیران چھِ واتان چھِ أسۍ ییٚتٮ۪ن چھا گوٚو یہِ کوٗن پوٚکُے یَپٲرۍ حتیٖم کِنۍ پوٚکُے أنٛدۍ أنٛدۍ ووت ییٚتٮ۪ن یُس یہِ کوٗن چھُ ییٚمہِ یہِ نہ یِہُے کوٗن أکیٛاہ یہِ حجرِ اسودٕ برٛونٛٹھُک کوٗن ٹھیٖک چھا یُس یہِ کوٗن چھُ اَتھ چھِ وَنان رُکنی یمانی کیٛاہ چھِ کوٗن حظ کوٗن تیٚلہِ وَنہٕ ہا بہٕ یہِ چیٖز کہِ یہِ کیٛازِ بیٚہناوَن بہٕ تۄہہِ یہِ جاے یہِ کعبٕچ کیٛازِ یہِ لَگہِ واریاہ ضٔروٗرت اِنسانَس ییٚمہِ ساتہٕ اِنسان تَتہِ ژھانٛڈان چھُنا یہِ وٕچھ نا بٔے ژھانٛڈان چھُس کعبہٕ مےٚ کَتٮ۪ن شروٗع کَرُن کیٛاہ کَرٕ أمِس لَگہِ ضٔروٗرت یہِ نَقشہٕ یَپٲرۍ چھُ دَرواز ییٚمہِ کہِ دَرواز برونٛٹھ ہیٚچھ گۄڈٕ کوٗنَس پٮ۪ٹھ حجرِ اسود اَمہِ پَتہٕ یُتھُے یہِ کوٗن چھُ یورٕ یورٕ چھُ حتیٖم حتیٖم پَتہٕ آو واپَس حجرِ اسود برونٛٹھ یُس بیٛاکھ کوٗن چھُ یہِ چھُ رُکنہِ یمانی یُس یہِ صحنہٕ چھُ یَتھ صحنَس منٛز چھِ ییٚتٮ۪ن کٔنۍ اَکھ فرٛیمَس منٛز یہِ کیٛاہ سا چھِ مقامِ اِبراہیٖم کیٛاہ چھِ صحیح چھا واوا سَمٕجھ سیوٚد چھِ یِوان سَمٕجھ یَپٲرۍ دَرواز چھِ تَپٲری چھِ مقامِ اِبراہیٖم تہِ تَمہِ برونٛٹھ دَرواز برونٛٹھ کُس چھِ حجرِ اسود صحیح چھا حجرِ اسود کہِ کوٗنہٕ یُتھُے پَکان چھِ أسۍ یِم دَرواز کِنۍ لَبہِ لَبہِ أسۍ چھِ واتان حتیٖمَس نِش چھا حتیٖم پٮ۪ٹھ وٲتۍ أسۍ پَتہٕ چھِ پَکان بیٚکہِ ییٚمہِ سایڈ پَتہٕ چھِ واتان أسۍ ییٚمیُک حجرِ اسود کہِ کوٗنہٕ برونٛٹھ اَتھ وَنان رُکنی یمانی صحیح چھا اوتُے گوٚو یہِ چھُ تھاوُن اَسہِ ذہن کعبُک یہِ نَقشہٕ چھِ أسۍ آ کیٚنٛہہ چھُ یہِ چھِ لَگان ضروٗرت کیٛازِ کہِ اِنسان چھُ وٕچھان مےٚ کِتھ پٲٹھۍ چھُ کَرُن کیٚنٛہہ چھُنہٕ پَرواے پَتہٕ تہِ ہٮ۪کَن وٕچھُن مگر اَنداز گژھِ یِمَن یُن یَتھ کوٗنَس پٮ۪ٹھ یُس یہِ کوٗن چھُ یہِ چھُ کوٗنہٕ یِتھَے پٲٹھۍ سیوٚدُے کوٗن یَتھ تھوٚو اَسہِ رُکنی یمانی ناو یہِ چھِ یَتھ کوٗنَس حجرِ اسود یِتھ پٲٹھۍ أسۍ وٕچھ یہِ تھوٚو وٕچھ اَسہِ ییٚتٮ۪ن دَرواز یہِ چھُ یورٕ حتیٖم سون مےٚ کیٛاہ یہِ چھِ بِلکُل دیوار لۄکٕٹ اِنسان سٕنٛدۍ قَدٕ کَمٕے کَمٕے یہِ چھِ منٛزباگ حتیٖم اَوا یہِ پَنٕنہِ جایہِ نَقشہٕ برابر یعنی یہِ چھُ پَنٕنہِ جایہِ نَقشہٕ برابر یہِ چھُ تھاوُن یاد یہِ چھا حجرِ اسودُ کوٗن اگر ییٚمہِ کوٗن بہٕ پَتھ پَکہٕ کیٛاہ پَکہٕ ییٚمہِ کوٗن تُہۍ تھٲیزیو خیال بہٕ پوٚکُس پَتھ ٹھیٖک چھا ییٚتٮ۪ن چھُ صفا کَمہِ کوٗن پوٚکُس بہٕ پَتھ حجرِ اسودُ کوٗن بِلکُل پوٚکُس بہٕ پَتھ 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 کوٗن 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 بہٕ ووتُس صفاہَس پٮ۪ٹھ صحیح چھا اگر بہٕ ییٚمہِ کوٗنہٕ پَتھ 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 پَکہٕ بہٕ کیٛاہ سا واتہٕ مَروَہَس پٮ۪ٹھ صفا چھِ لۄکٕٹ یہِ ٲس پہاڑی ایٚکچُؤلی تَمہِ ساتہٕ لۄکُٹ پہاڑ مگر وٕنکٮ۪نَس چھُ اَمیُک دامنٕے یوت رَژھا اَکھ موٗجوٗد وٕنکٮ۪نَس چھُنہٕ سورُے موٗجوٗد پھٕٹہٕ وُہ مَرباس تیُتُے چھُ یہِ موٗجوٗد باقٕے چھِ ژَٹنہٕ آمٕتۍ یِتھَے پٲٹھۍ مَروا چھِ یُس زَن چھُ یہِ تہِ چھُ وٕنکٮ۪نَس کَمٕے تھَزَر موٗجوٗد باقٕے بوٚڑ پہاڑ چھُنہٕ یہِ وٕنکٮ۪نَس کِہیٖنۍ ییٚلہِ ییٚمہِ پہاڑ پٮ۪ٹھ اَکہِ پہاڑ پٮ۪ٹھ وَسو اَتھ چھُنہ دامَن آسان چَڑٲے چھَنہ آسان یوٚتُے گٔے چَڑٲے صحیح چھا اَتہِ پٮ۪ٹھ کیٛاہ یِوان پٕلین ایریا
ییٚتہِ چھُنا یہِ پہاڑ اوسمُت تَمہِ ساتہٕ کیاہ گژھِ ہے بیٚیہِ بیٚیہِ گژھِ چڑٲے شروٗع. یہِ تھٲیِو تُہۍ یاد کہِ یُس یہِ مٔنٛزِم ایریا پٕلین ایریا چھُ, ٹھیٖک چھا, اَدٕ تھٲیِو یہِ تھٲیِو تُہۍ یاد. یُس صفا پٮ۪ٹھ مروا چھُ یہِ چھُ 350 میٖٹر, یعنی 400 میٖٹر چھِ یہِ گژھِ یاد آسُن کہِ یہِ چھُ 400 میٖٹر, یہِ چھُنہٕ معموٗلی پَکُن کیٚنٛہہ, چھا صحیح, یعنی 1.5 کِلوٗمیٖٹر کَمٕے کَمٕے ہَن چھِ یہِ کُس صفا پٮ۪ٹھٕ مروا. یہِ گژھِ اَنداز آسُن اِنسانَس مےٚ کوتاہ چھُ پَکُن. وَنُن چھُ کہِ یہِ چھِ صفا, یہِ چھُ اَپٲری مروا, اوٚتُن آو نَقشہٕ برابر, یعنی بِلکُل یَپٲرۍ دروازٕ چھِ تَپٲری چھُ وٕچھان تُہۍ, یَپٲرۍ گوٚو یہِ مقام اِبراہیم کہِ صحیح چھا, بِلکُل چھُ یِتھے پٲٹھۍ تھاوُن یہِ پَنٕنِس ذہنَس منٛز یہِ نَقشہٕ پَنٕنہِ آیہِ, یِتھ پٲٹھۍ چھُ اَتہِ سُہ. کیاہ چھِو وَنان تُہۍ, وٕنکیٚنَس چھِ مسجِد حرامَس اَندَر ژامُت, اَصٕل اوس یہِ مسجِد حرامہٕ کیاہ آسان نٮ۪بر, مگر وٕنکیٚنَس چھِ اَندَر أژِتھ, وٕنکیٚنَس وٕچھِو تُہۍ وٕنکیٚنَس چھُ سیوٚد یہِ دیوار اَندَر, کُس ہیوٗ مروا تہٕ بیٚیہِ صفا یِم دۄنوَے. یہِ نَقشہٕ چھُ تۄہہِ اَمہِ موٗجوٗب یاد تھاوُن تِکیازِ ییٚلہِ تُہۍ کعبَس نِش گٔژھِو تۄہہِ پیٚیہِ نہ اَنداز کہِ یُتھُے تۄہہِ دروازَس کُن لَگہِ اَتھِ تۄہہِ تہِ رِفِکرِ ہو حجرا اَسہِ چھِ مےٚ یَتھ کوٗنَس منٛز, صحیح چھا, تۄہہِ یہِ فورَن یُتھُے تۄہہِ یہِ حٔتیٖم پیٚیو تۄہہِ تہِ رِفِکرِ نہ اَپٲرۍ چھُنہٕ مےٚ حجرا اَسوَت کیٚنٛہہ, مےٚ چھِ حجرا اَسوَت کَپٲرۍ یَپٲرۍ, چھا صحیح, یہِ تۄہہِ تہِ رِفِکرِ کہِ یِہُے کوٗن چھُ یِہُے کوٗن چھُ مےٚ رُکنی یمانی, کُس حجرا اَسوَت برونٛٹھ یُس چھُ, صحیح چھو تُہۍ. یہِ چھِ نَقشہٕ بیٚہناوُن دٮ۪ماغَس منٛز, اور یوٗت یہِ نَقشہٕ تۄہہِ دٮ۪ماغَس منٛز بیٚیہِ اِنشاء اللہ مےٚ چھُ یقیٖن کہِ تیوٗت یہِ تۄہہِ جلدی اَتھِ, یعنی کیٛاہ کَپٲرۍ کُس چیٖز چھُ, سُہ ترٛٲیِو تُہۍ یَلہٕ فِلحال, تُہۍ زٲنِو تُہۍ اگر یَپٲرۍ نَفر ژاو أمِس یی حٔتیٖم بٕتھِ أمِس گژھِ تَرُن. سُہ چھُ ڈِپینٛڈ کَران أمِس کَپٲرۍ آسہِ, نہ ترٛاوان چھُس نہٕ کیٚنٛہہ, مگر بہٕ چھُس ڈِپینٛڈ کُنہِ ساتہٕ کَران یہِ چیٖز کہِ حٲج کَپٲرۍ چھِ ڈیرَس, چھِ بَجے تَمے اَنٛد وَسان, اگر دروازٕ یَلہٕ اوس تہٕ سُہ تہِ آو, اگر نہٕ نارمٔلی چھُو تُہۍ زیادٕ پَہَن لُکھ چھِ کہِ یَپٲرۍ اَژان, صحیح چھا, مَدٕ ترٛٲیتَن سُہ چھُ پَتہٕ ڈِپینٛڈ آز زَن ترٛاوَن, وٕچھِو کیٛاہ چھِ, وٕچھِو کیٛاہ چھِ آسان حٲجَس کَپٲرۍ ترٛاوَن, سُہ چھَنہٕ پَے تَتٮ۪ن, أسۍ ہٮ۪کو نہٕ ییٚتنی فٲصلہٕ کٔرِتھ کیٚنٛہہ, اَکہِ وقتہٕ ٲسۍ ترٛاوان ہُپٲرۍ پَرُس یِم حٲج چھِنا گژھان تِم آسَن ترٲومٕتۍ اَکہِ اَنٛدٕ, یُس یُہُس گژھِ أمِس ترٛاوَن بیٚکہِ یَپٲرۍ تہِ أمِس ترٛاوَن, مگر واتُن کَتٮ۪ن چھُ أمِس, آ مطلب ییٚمہِ سۭتۍ یی تٔمِس اَتھِ, اگر أمِس دروازَس کُن نظر پیٚیہِ أمِس تُل پھِرِو دروازٕ برونٛٹھ, یِم کوٗن چھِ مےٚ, صحیح چھا, اگر تٔمِس حٔتیٖم آو, اگر تٔمِس حٔتیٖم آو اَتھِ لۄکُٹ دیوار دَپہِ نہ اَپٲرۍ چھُم نہٕ کیٚنٛہہ, سُہ چھُم ییٚمہِ اَنٛدٕ, صحیح چھا, گوٚو أمِس گژھِ اَنداز اَمہِ سۭتۍ بہٕ کَتٮ۪ن چھُس, صحیح چھا, تَوَے چھُ یہِ چیٖز کینے أمِس تَرِ فِکرِ ییٚمہِ سۭتۍ بہٕ کَتٮ۪ن چھُس. یہِ نَقشہٕ وٕچھِو تُہۍ, ییٚمہِ ساتہٕ وۄنۍ اِجتِبا أمۍ کوٚر مَردَن, یعنی أمۍ کوٚر وۄنۍ کیٛاہ أمۍ, ٹھیٖک چھُ, گۄڈنٮ۪تھٕے اَتھ چھَنہٕ, یہِ چھِ وَنان اِجتِبا, رَمَل گوٚو بَدَل چیٖز, یہِ گوٚو اِجتِبا. یُس یہِ اِجتِبا چھُ, یُتھُے اِنسانَس یہِ آسہِ طواف کَرُن شروٗع, طواف برونٛٹھ کَڑِ یہِ پَنٕنۍ نٔر کیٛاہ مَرد نٮ۪بَر, تۄہہِ چھا کَتھ, اَکھ چَکَر نہٕ کیٚنٛہہ, یعنی گۄڈَے طواف برونٛٹھ چھِ أمِس تھاوٕنۍ تیٲری پَنٕنۍ, أمۍ کٔڑ یہِ نٔر مَردَن کیٛاہ نٮ۪بَر, أمِس آیہِ کَژھ مٔنٛزۍ ژادَر, صحیح چھا, اَتھ چھِ وَنان اِجتِبا. یُس یہِ اِجتِبا چھُ, أمۍ ووٚن مےٚ اِجتِبا پَتہٕ أمِس کیٛاہ چھُ کَرُن, ییٚمہِ ساتہٕ وۄنۍ یہِ یَتھ حجرا اَسوَدَس نِش یی, یا أمۍ کِس سیٖدَس منٛز یی, یا ییٚتٮ۪ن یہِ حجرا اَسوَدَس نِش, تَتٮ۪ن آسہِ واریاہ جَمگَٹھ چھُنہٕ ہٮ۪کان گٔژھِتھ کِہیٖنۍ, مگر أمۍ کِس سیٖدَس منٛز یی, کیٛاہ یی, چھُنہٕ حظ, اگر کوٗن چھُ کُنہِ جایہِ, مےٚ دَپان کوٗن سیوٚد پَک ژٕ, مےٚ چھُنا کوٗن سیوٚدُے گژھان بہٕ, یعنی بہٕ روزٕ کوٗن سیوٚد, ٹھیٖک چھا, یُتھُے أمِس کَرُن چھُ وۄنۍ طواف شروٗع, أمِس چھُنا طواف شروٗع کَرُن, یہِ کَتھ سیٖدَس منٛز آو, حجرا اَسوَد کِس سیٖدَس منٛز, یعنی أسۍ وَنو یہِ لایِن یُس چھُ حجرا اَسوَد پٮ۪ٹھ صفاہَس کُن لَمان یُس چھُ, أتھۍ سیٖدَس منٛز یی کُنہِ جایہِ تہِ ییٚتٮ۪ن تہِ آسہِ, ٹھیٖک چھا, أمِس یُتھُے شروٗع کَرُن چھُ, أمِس چھُ اِستِلام سۭتۍ شروٗع کَرُن, کیٛاہ چھُ کَرُن, اِستِلام. اِستِلام کیٛاہ مُراد چھِ اَتٮ۪ن, اَصٕل اوس أمِس اِستِلامَس منٛز, ییٚمہِ ساتہٕ أسۍ سَنان چھِ اِستِلامَس منٛز اوس أمِس اَصلی, اِستِلامَس منٛز اوس أمِس اَصلی اَتھ مۄنہِ کَرٕنۍ گۄڈٕ, کیٛاہ ٲسٕس کَرٕنۍ, حجرا اَسوَدَس, حجرا اَسوَدَس ٲس أمِس مۄنہِ کَرٕنۍ, بوس یَتھ وَنان چھِ دیُن, بیٚیہِ دِیہِ حظ اَتھٕ سۭتۍ یہِ پھَش, کیٛاہ دِیَس, وۄنۍ اگر یہِ دوٗرِ چھِ أمِس ناو فِلحال بوس دِن, اگر یہِ دوٗرِ چھُ ناو پھَش دِن, صحیح چھا, وۄنۍ کیٛاہ کَرِ, اِسلامَن تھٲومٕژ توتہِ أمِس نرمی, یہِ کَرِ کٲم, دوٗرے کَرِ یہِ أتھۍ لٲنہِ اَتھ کوٗنَس سیوٚد, حجرا اَسوَد کوٗنَس سیوٚد, کَرِ اَتھٕ سۭتی اِشارٕ, زٕ زاتھٕ گژھن نہٕ تُلٕنۍ, یِتھ پٲٹھۍ تُلان لوٗکھ زٕ زاتھ, نہ اَکے اَتھ دٔچھنہِ اَتھ سۭتۍ کَرِ اِشارٕ اوکُن, کَتھ کُن, یہِ مٲنِو اگر زَن یہِ کٔنۍ أمِس نزدیٖک آسہِ ہے, یہِ کِتھ پٲٹھۍ تھایہِ ہے اَتھ پٮ۪ٹھ اَتھٕ, چھُنا مَسلَن, یہِ کَرِ ہے اِشارٕ یِتھ پٲٹھۍ, یعنی یہِ کٔرِن اِشارٕ وۄنۍ اَتھ کُن, کَتھ کُن, حجرا اَسوَدَس کُن, اَتٮ۪ن چھُ اَتھ وَنو وۄنۍ أمِس چھُ اِستِلام کَرُن, کیٛاہ چھُ کَرُن, وۄنۍ یُس یہِ اَتھ تھاوان چھِ یِتھ پٲٹھۍ دوٗرِ, وٕچھِو تُہۍ, یا گٔژھ یِنۍ مۄنہِ کَرنہٕ, صحیح چھا,
وہ آئی نہ مون کر کی گوس یون ات ست پھش دن اگر ات ست پھش آو دن یا لور آس ہے کی تم ست یہ پھش دن تیل اس تک مون کر کت کیا ات لاریا ہوت پت کریا ایم اتس بوس صحیح چھا امس گئی نت کہین وہ کیا کران چھا اس کران ات پٹ اشار صحیح چھا یہ کور ام اشار امس اشار کر پٹ صحیح چھا یتھے ام اشار کور مگر ات اشار سے کری اللہ اکبر کیا کری سنت اللہ اکبر یعنی رسول اللہ تمو کور اللہ اکبر البت عبداللہ ابن عمر تہن تم کور بسم اللہ واللہ اکبر توے کی کران بسم اللہ واللہ اکبر سہ گو صحابی سن عمل کیش کران خالی اللہ اکبر گو وچان چھ کہ ات صدرس پٹھ وتھ کری گوڈتھ استلام یہ کری اللہ اکبر بی کری ات کن یہ کیا بی کری اشار مگر یل اشار کری تت وچھو تھی لوک بدل پٹھ تت چھ لوک کران کم دور کورکھ نا اشار پت کران کران موین یہ چھ غلط کیاز تیل کیا گوس گسن تاج گسن تاج نہ ات گووی تشا کت سمجھ یوان یعنی یا گوس گسن موین بوس تت گو نہ کہین نت گوس ات لار ات دی ہے تیل اتس انسان بوس وہ لارا ات کہین تیل کیا کر خالی اشارہ یوت اللہ اکبر ات کر موین تشا کت موین تیل کریں تتان سی کران یہ تو کر موین پتہ دپان ہوتہ مت شاید نہ یہ یاد تھو یعنی سنت مطابق کوشش کر گو وچان سی کت اللہ اکبر کور ام پتہ کران وچو تھی سنی یل طواف اس ونان ام ست چکر کچھ یہ گھس یاد تھو یل تس طواف ونو طواف کیا مراد چھ ست چکر سہ چاہے عمرک طواف استن حجک طواف استن نفلی طواف استن یعنی یوں ہی کرے اخ انسان طواف نہ عمرہس مز نہ حجس مز یہ یچان طواف مانا کتیا چکر ست چکر یم سات اس یہ کرو کور اس اتن استلام اللہ اکبر ٹھیک چھا لوگ اس پکن پکن کم آئی پکن یم آئی کت پہ یوکن لم پکن ات پہ یہ گھس یاد تم یہ کت پہ آ سی گو نتی ات پہ پکن صحیح چھا یعنی کھوور ان گا امس کوکن دپو کابس کن دپو کابس کن ٹھیک چھا گو ات پہ شروع کر صحیح چھ نا مگر وچ تھاون خاص کت اتن یاد یہ کہ یم زن گوڈنک تر چکر ستو مز کس چکر تمن ترن چکرن من رمل کریں کیا کریں رمل کیا مراد رمل چھ مراد اس یہ انسان چھ یہ تھوڑا یعنی بیہی بہادر سن پٹھ چھ نا چست قدم ترائے چھٹ چھٹ کت پٹھ یہ کت پٹھ چھ پکا یہ کت پٹھ ایم مطلب کیا گو چھ بہادری سان پکا ایت پٹھ گو اس یعنی کران تس اخ یعنی انسے باسان چھ بہادر تا چھ وجہ تکیاز یم مشرکو ون تم سات دبک یم کیا سا چھ مدینہ اس من حکمی تم صحابہ کیا دبک رسول سمو دبو من نا تو ہیو پنن بہادری چستی ہیو تی یمو بس کیا کر رمل گو اس یت پٹھ کور گو گڈنکن کزن چکر مس مگر کور یت پٹھ حجر اسد پٹھ شروع پکان چھ پکان یت درائی حتیم نبر صحیح چھا کیا جی ہش کال پکان چھ یوکن وتا یتن یہ گس یاد تھاون رمل چھ وچھنہ یوان کہ رمل چھ ترن گڈنکن چکر مس کرن مگر تمن ترن چکرن مس تہ ترنی اندن کرن ترنی ترنی یلی رکنی یمانس نش وات یل کیا واقع اچھا پتہ ات کیا وجہ یت ہس پورشنس مز کیا کرن کہین رم یت مز کیا یہ کرن یم سات مشرق اس وچھان صحابہ نماز کران طواف تم اس یم اند بہت یتن تہ تم بوزن یوان یتن تہ صحابہ بوزن یوان یتن تہ یوان یتن اس صحابہ بوزن یوان کی اتن اسم نارمل پکا صحیح چھا اوتی یعنی یمن ترن چکر مز مون ستو مز ترن چکرن کرن رمل مگر سو کرن ترن اندن وہ یم سات رکن یمان اس پٹھ ووت یہ کران رمل چھنا پکا امس گوڈنک چکر یم سات یہ رکن یمانس نش ووت ات یا گھس پھش لگن کیا گھس لگن ات ست ات ست کونس رکن یمانس یا گھس ات پھش لگن اگر نہ پھش لوگ ات تیل ژھپ دم کر نیر زن تہ وچن یعنی کان اشار نہ یہ چھ حجر اسد پہ کی کت طرح فکر کیا یت یا گھس رکن یمانس پھش لگن اگر نہ لوگ کہین تیل سیود نیر پانس کان اشار نہ کان چیز نہ کت چھا یوان سمجھ یا گھس پھش لگن یل نہ پھش لوگ کہین تیل گو پکن سیود مگر یم سات یتن ووت یہ گھس یاد تھاون یم زن یم طواف نہ کران ات طوافس دوران گھس گوڈنیتھی کلام کرن کم کیا گھس کرن
کیا اخ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو طواف چھ نماز ہند پٹھ مگر اتھ من چھنو تہ اللہ تعالی کتھ تھمز جائز کیا چھنو تھمز اس لیے کریو کلام کم فرمو اکلو الکلام یعنی کلام کریو کم بیو ونیو خرج کتھ بیو کیا ونیو اتھ من چھن کانہ ذکر ثابت کی یس ذکر انسانس خوش کر دعا کریا لا الہ الا اللہ وحدہ لا شریک لہ کہ سبحان اللہ الحمدللہ یہ خوش کرس یہ کیسا ذکر امس چلت تہ چھ ہوچھن کی یس کتابن من چھ گڈنک چکر پریو سا یہ دیم چکر پریو سا سچن کو نی صحیح چھا کتھ وچ کتھ یہ آ وچو کتھ یمس بزرگس پہ اصل کتھ یاد یس طلبیہ چھنا طلبیہ طلبیہ کر چھ امس بند گژھان یہ تھو تہ می کتھ یاد پیو تہ ول یاد اتھو تہ کین وچو یہ تھو می کتھ یاد اتھو تہ کس چیز وچو یہ کیاز ون می اتھو تہ کین وچو لائک محجس مس انشاء اللہ ضرورت گو اتھو یہ آ اتھو یہ تن یتھ طواف کر رہے شروع حجر اسد پہ طلبیہ گو بند طلبیہ ذکر مکلے صحیح چھا ہوتے گو طوافس مس کرنی طلبیہ کی صحیح چھا گو طوافس مس کرنی طلبیہ کی طلبیہ گو تمہ ساتھ باندھ ان ساتھ حجر اسد نش ووت یہ امش طواف شروع گنے کین اتھ تھو وچ پوٹ پٹ یاد کشر پٹ کین وچت یعنی کین گو مراد حجر اسد حجر گئی کین اتھ ایم یہ وچ حجر اسد تہ امس پز یعنی طلبیہ کرن باندھ صحیح چھا یلی یتن ووت رکو یمانس اتھ مونس یا گس پھش لگن گو ٹھیک اگر نہ پھش لوگ کی تیل نہ اشارہ کھانا چیز نکین سیدھو زن تہ آوی نی ٹھیک مگر یت پہ پکی یہ سیود پکن ات پہ پکان مگر یت پہ پہ سنت مطابق ربنا آتنا فی الدنیا حسنتا وفی الآخرۃ حسنۃ وقنا عذاب النار ہر چکر وز کھا یہ سمجھ اور حکمت تیت پارن کیا ات پہ کمائے فیصلہ اگر وہ بیت کی ذکر کور تک حرض کی مگر یہ تھون یاد رکن یمانی پہ کتن یلی حجر اسد ووت امس گو نا راؤنڈ مکمل اخ چکر گو مکمل ویت یم سات یہ چکرس من حجر اسد نش واتان امس بی کرن استلام اللہ اکبر یا گھ مان گھن نت گھ اتھ لگن تو کر اتس مان نت اگر ات ست خالی اشار مان نی تیل اتس پوکی بی مگر بی عمل کیاز ون دمی چکر صحیح چھا پکان پکان ووت یہ ووت یہ بی رکنی یمانس نش گھس بہ یہ حالت کیا کری بی ربنا آتنا فی الدنیا حسنتا وفی الآخرۃ برابر کتن حجر اسد چھا ٹھیک یتھے حجر اسد ووت یہ مکلاو دم چکر ات کری بی کم یت اللہ اکبر بی اشار کران تو دیو دیو نرو نکی اکی ات کری اشار تو اللہ اکبر چھ پکان یتھے ام تر چکر مکلے رمل گئی بند یت پٹ نز بہادر سان پکو صحیح چھا ہوتی گو ام مطلب گو ترنی چکرن چھ رمل ژورم پانچم شیم تو ستم ژور چکر آسان نارمل امس پکن ات پہ پکان ات پہ پکان انسان ٹھیک ہے تر من یہ روزان یہ کران یہ وون برابر یتھے مگر واتان حجر اسد نش اللہ اکبر یل یتن یہ وات صحیح چھا ووتنا اینڈس پہ اتن یتھے ووت مون یتھے حجر اسد نش وات کیا آمت طواف یتھے حجر اسد واتان پریت کن جائے کران اللہ اکبر گو ون کہ ام سات ست چکر تہ مکلے تمہ سات تر اللہ اکبر بی سہ کچم اللہ اکبر گو تیم تجا کت سمجھ وہ اگر کنس کور تن کی مطلب اس ونو نش وج باتوں مز کی مگر یہ سن کہ یم سات اتم وات کورے یتھے مکلو طواف گو طواف ام سند کمپلیٹ کیا گو یہ عمرہ کران ام کیا کور سہ روز ربن آتنا فی الدنیا برابر سارنی چکر سارنی چکر صحیح چھا مگر رمل چھ ترنی چکر بی سہ ترنی اندن تی وون مے وجہ تہ کیا چھ تتھ ٹھیک چھا ہوتی گو یہ روز ات پہ ام پتہ وچان چھ اس کت کہ ام پتہ اس زن ام طواف کور طواف سپدان پتہ پری پتہ طواف چھ زرکات کیا پری فلحال تھو یاد پتہ ون بہت انشاء اللہ عمرک وجبات کم چھ یم سے تہ بالکل روز پتہ دماغس من تھی لکھو پتہ نقطہ ژور تم روزن پتہ یاد مگر گوڈ سمجھن ام پتہ یم زن یعنی ام طواف چھ زرکات پرنش ام سات اس رسول صلی اللہ علیہ وسلم ونان یہ قرآن چھ آیت وَتَّخِذُوا مِن مَقَامِ ابراہیم مصلی یعنی بنو سا ہاں مقام ابراہیم کی اتھ جائے نش نماز ہن جائے کیا بنو اس وہ یہ نماز ہن جائے بناون چھ ام سات کیا چھ سنتک طریق ام سات یہ سنتک طریق چھ وچھو تہ یم سات انسان نماز زرکت بجدارن چھنا بڑ مطاف چھنا اتھ مز یتھ یہ پرہے یہ زن گو کھڑا نفر امس پرن امس کوکن چھ نماز من امن دون رکعتن بتھ تھاون کعبس کن قبلہ چھس نا
یتھے کعبس کوشش گژھ کرن کہ یہ مقام ابراہیم گس پانس تو قبلس درمیان ان صحیح گو توے تھوم یتن نفر امس آئی قبلس تو پانس درمیان آئے امس مقام ابراہیم یہ چاہے اتن یتن یہ چاہے دور اندر مسجد ہور یتن تیل تی پانس تو امس کعبس درمیان صحیح کوشش گژھ کرن حالانکہ جائز کعبس مجھ یتن تھی مطافس مزا یتن تھی مسجد حرام مجھ کن سات موقع ملو ام زرکات پڑھنے تتن ہوں پڑھ مگر کوشش اگر اگر آو میسر انسان بنائے پانس تو کعبس درمیان تھائے کت سد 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 یعنی انسان تھائے پانس تو بی کعبس درمیان تھائے مقام ابراہیم صحیح گو اتن وچان ام زن طواف چہ زرکات مگر اتن ونو بیا کت اوتن یتھے طواف مکلو ام اس نا اجتبا کورمت ام اس نا نر کڑ مز کیا یتھے نماز زرکت امس لاگنے سے امس کیا سا واپس سان نر کیا تاز ہور آمت رسول فرمو تہ من گھن پھر نماز ات حالت مز کہ تسند شان پہ آس پلو گو شان چھ امس یل یعنی واپس گو اجتبا انی واپس کم برو نماز زرکت طواف امس پھرنے سے تم آ نماز برو انی واپس پن پوشن اجتبا چونکہ مستورات سن خطر اجتبا کھین تاس نارمل اس تھی مگر یہ کر کوشش صحیح چھ اوتن گو اتم طواف زرکات آئم طواف زرکات ام پتہ امن طواف دون رکات مز پہ کوشش کر کل یا ایھا الکافرون کل ہو اللہ احد ات تران حکمت فکر کل یا ایھا الکافرون ات مز صرف عبادت توحید یعنی کافرو بہ نہ چھس تہذ عبادت کرنا یا تھی عبادت کران تک چھس بہ کرنے خطر تیار ہر حال ات ونان توحید العبادہ عبادت مجھ توحید اظہار کران گی رکات مز دم رکات مجھے کل و اللہ احد تک توحید توحید الاسما و صفات یعنی یہ مانا اللہ سن صفت کن کیا اللہ احد کل ہو اللہ احد کن اللہ سمد سمد گو سمد سمد کیا گو بہت پہ سمد کیا گو سمد گو یس نسے ہن ضرورت آس مگر تس مز آس سارے ضرورت تس ونان کیا توے گو بے نیاز گو سی بے نیاز گو تس نسے ہن ضرورت سنسے ہند محتاج مگر باقی ساری تسندی محتاج تس ونان سمد لم یلد ولم یولد تم دن جنم تس زاو نہ زاو سنس لم یلد ولم یولد ولم یق اللہ کفوان احد تس ہو چی نا کیا تس ہو چی نا گو یہ یعنی ات حکمت اخ انسان سنہ گو ون کہ کل یا الکافرون تو کل واللہ جائز بیت کان سور مگر بہت دپان اگر سنت مطابق چلس امے زو سور کر یم زن آمت اتن اور ام سات وچان یعنی ام کور ایسا ہن کہ ام پر ام زرکات تو ام زن امس آس کیا یعنی ام طواف زرکات طواف پتہ ام پت کیا کر یہ کم ام پت امس و تات مز گژھ یاد تھاون وچھو تھی ات آمت حدیث مز کہ یس زن رسول اللہ سن فرمو ات کس قبیلس یم زن بنو عبد بنی مناف اس یعنی قبیل تمن ونن یت وقتس مز تہ ات کان طواف وسو کرن کان نماز وسو پرن سر کو زن یہ کمو فرمو رسول صلی اللہ علیہ وسلم توے اگر کان رکت زوال کی وقت مانو مکرو وقت اس مانو ٹھیک رکیو ام دت ہنا یعنی کیا یعنی تھک ام دو پہلو بہ پار کیسس کالس پرواہ چھ مگر اگر ام بہ پر یہ ووت نا مارن توے وچان تک کہان ونان امس اگر یہ زوال ات وقت مز مکرو وقت مز تہ نماز پران ٹھیک امس کہان ونان تہ کت تران فکری بیس گھ حج بچا پن پان لڑایو نش چھ تک بہان پنہ کت امس ون تہ انسان وچھ وار اگر اصلاح کن جائیں کرنی آس گڈ گھ وچن آیا یہ ام کورا غلط صحیح یل نم ام غلط تہ کور کی ثہ کرک اصلاح ثہ ونک گو اس لیے انسان کر طریقہ سان تک حساب توے اگر کان شخص تک وقت مکرو وقت پران تو سہ تک رکاو کی ہو رسم فرم یت رکو نکی اگر کہیں یت وقت مزہ یہ ویسے تک وقت مز پری نماز توے امن دون رکاتن ونان کہیں کہ ہے چلو ام اگر اس تہ وقت زوال ام چین تہ پھر پرواہ چھ پرواہ چھ اتن تحیت المسجد کی آ بل جزاک اللہ یعنی جزاک اللہ خیر یعنی اگر اخ انسان اچان مسجد حرامس مز امس طواف ستی شروع کر امس تی کیا امس تی ام سند خطر تحیت المسجد گڑ کر ام سند خطر ہاں اگر فرض نماز آئس تک اچانک بت امام لج نماز تیل یہ فرض لگ صحیح تیل آو اور لوگن فرض وچتو تھی یم سات وم کر ام پہ کر یہ ام پہ زم زم اتن اویلیبل آسان یہ زم زم چی
سنت مطابق پانس ترائے کلس پہ پانس جسمس ترائے یعنی یہ چیز اتنس پرواہ بالکل سنت مطابق ہی کرتھ اتنس کہیں ترج مگر یہ امن چو نظام زم گو مشتی مثال کے طور پر یہ وجباتوں مز کی دمر گو عمر گو نلبتہ سنت مطابق چی کیا یعنی چی یہ زمزم پانس پہ ترائے کی سا جسمس پہ ٹھیک بیس چی تی سا زمزم ام پہ امس کر صفا تو مروا کیا کر اگر بہت تہ ون کہ عمرہس مز پیو گڈ کرن کعبس سے طواف کیا پیو کر دراو نبر پہن تو پی پر نماز زرکت صحیح چھا پوک بی پات پہن تو چھچن آب زمزم پوک بی پات پہن کر صفا مروا گو اندر پہ لاگان یقن یقن چھا صحیح یعنی یاد تھانے موجود نت ضروری کی گو یہ وچ امس صفا تو مروا کر یتن اس امس بی کرن کم یہ گھ حجر اسود سیود کیا کر یہ کر استلام سنت مطابق تی یعنی یہ بی حجر اسود سیود امس طواف کرن کی امس کیا کر صفا تو مروا صحیح یا صحیح ونان مگر یہ کر تم سات اللہ اکبر یعنی یہ کر تم سات ٹھیک چھا استلام کور یہ استلام چھ کم لوک کر ان پتہ آس حدیث مطابق کہ اہم یہ کر نہ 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 یتھ صفا کن گھن یعنی وچ امس کر صحیح تم بروٹ گو تیل ونا بہ امس بی درواز اند یہ حجر اسود سیود کھسو پت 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 یہ وات صفاس نش اتن وچان رسول اللہ وون ان الصفا والمروۃ من شعائر اللہ بے شک صفا یعنی صفو پہاڑ بی مروا ٹھیک چھا یہ اللہ تعالی سند کم شعائر مز یعنی علاماتوں مز چھنا تم وون یہ گو صفا یہ گو مروا پتہ فرمو رسم ابدا بما بدا اللہ بہ بہ سا کر شروع تتے پہ یت پہ اللہ تعالیٰ شروع کور اللہ تعالیٰ کیا وون قرآن مز ان صفا اس لیے کرو گوڈ تہ صفا گو ام مطلب گو یہ ووت ات پہ سدوئی کت پہ صفاس پہ صحیح چھا اتنی گو وچ امس کر صرف صحیح کیا کر طواف چھ مکلوم نماز درکات تہ مکلائے وچ امس کر کیا چیز اب زم تہ چون ام پتہ ووت یہ کوکن صفاس کن یم سات صفاس نش واتہ صفاس پہ کھست کیا کری یہ کر قبلس کن بوت مترا فکر کوکن گھس بوت امس آرام سان تر فکر صفا پہ کوکن چمس کر کعبس کن بوت صحیح چھا یہ روز کھڑا کعبس کن کری بوت صحیح ام پتہ وچان کہ یہ کر ات تل تھود کیا تل امس دعا منگن کیا منگن مگر گوڈ کیا کری گوڈ کر اللہ اکبر اللہ اکبر اللہ اکبر کس لٹ کور اگر یہ صفاس پہاڑی پہ ہوں کھست دہ وہ فٹ ونکس موجود مت ہن تس کھس مت تک چڑھ ہی تھی پہ روز کیا روز تک ماربل شاربل لگت تھی پہ روز انسان سہ گو تھی پہ دامنس پہ کھوت چڑائے پہ کھوت گو یم سات وی اتن صفاس ام وون تری لٹ اللہ اکبر اللہ اکبر اللہ اکبر ام پتہ ون لا الہ الا اللہ وحدہ لا شریک لہ کیا لہ الملک ولہ الحمد وہ علی کل شیء قدیر بے توحید تھی توحید چھ گا یل ات کہین یہ ون زی ست روزان پکان تکیاز بنیادی یہ اگر نا یہ آن تیل مطلب ہاں یہ گھس یاد تھو توحید اگر نا انسانس پوخت کھین تیل مطلب کی گو یہ وچان کم سات وون لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولہ الحمد وہ علی کل شیء قدیر ام پتہ ون لا الہ الا اللہ وحدہ یعنی سہ کن لا الہ الا اللہ یعنی چھ کھانا معبود برعکس سوائے اللہ وحدہ سہ کن ان جزا وحدہ تم کور پور پن واد تم کور پن پور کیا واد اور ام پتہ ون نصر عبدہ بے کورن پنس بندس مدد یعنی رسول اللہ صلی اللہ علیہ وسلم و حزم الاحزاب وحدہ بے دن جمعن جمعن شکست کن زی اللہ تعالیٰ دن شکست تم کن زی یعنی اسلام آو تم غلب گو وچان اتن اس یہاں وون گوڈ کیا کور اللہ اکبر کس لٹ پت لا الہ الا اللہ وحدہ لا شریک لہ الملک ولہ الحمد ولہ کل شیء قدیر لا الہ الا اللہ وحدہ و انجز وعدہ و نصر عبدہ و حزم الاحزاب وحدہ اگر نہ وہ ہان روز یاد کی ہان تہ روزس اس لا الہ الا اللہ وحدہ لا شریک لہ الملک ولہ الحمد ولہ کل شیء قدیر چھا ٹھیک تم برو اللہ اکبر تری لٹ یتھے ام یہ چیز کور مکلو نا ام کر بس کری دعا مز یوتا خوش کرس تیوتا دعا یہ خوش امس کر یہ کھڑا کعبس کن بت کر تھوت ات تل مت تھوت یہ منگا صحیح چھا یتھے مو پت کری بی اللہ اکبر اللہ اکبر اللہ اکبر بی کری یتھے ام کور یہ کز لٹ گئی زلٹ زلٹ مطلب یہ پرنس گئی زلٹ ٹھیک چھا یتھے زلٹ گئی بی کری دعا تم پتہ کری بی تری لٹ پری لا الہ الا اللہ وحدہ لا شریک لہ چھا اللہ اکبر گو تری لٹ گو تری لٹ ات صفاس پہ کران یہ مگر امن دون منز کران یہ دعا کیا کر ترین منز بلکہ گوڈ کور لا الہ الا اللہ اللہ اکبر تری لٹ یتھے کور تم پتہ دعا تم پتہ بی
تمہِ پتہٕ بیٚیہِ دۄہ تمہِ پتہٕ بیٚیہِ یِہوے بس مُڑ یہِ کوکُن مروا کُن یہِ چھُ وۄنۍ تران فِکرِ مروا کُن کوکُن چھُ لَمُن صحیح چھا یہِ اتھ منٛز تہِ یُس ذِکر خۄش گژھیٚس تہِ کرِ یُس یہِ سعی چھِ صفا پٮ۪ٹھ مروا پوٚکا یپٲری یہِ وَنیٛاو مےٚ ٲدۍ ییٚلہِ پہاڑ آسان چھِ تتھ چھِ آسان گۄڈٕ دامن چڑٲے چھا پتہٕ چھِ آسان منٛزٕ پٕلین تتھ وَنان وادی ٹھیٖک پتہٕ یُس آسان چھُ بیٚیہِ سُہ چھُ آسان ییٚمہِ پہاڑُک بیٚیہِ مرحوک دامن صحیح چھا اوتٕے ییٚلہِ صفا پٮ۪ٹھ پکان ووٚتھ یہِ لوٚگ گژھنہِ کوکُن یہِ مروا کُن ییٚلہِ یہِ یتھ جایہِ واتہِ ییٚتٮ۪ن پتہٕ یہِ پٕلین ایریا چھُ اتہِ پٮ۪ٹھ پکہِ یہِ تیز بیٚیہِ یہِ کرِ تیز سیوٚد تیز یہِ نہٕ کینٛہہ ہُتھ پٲٹھۍ رمل پیٹھ نہٕ کینٛہہ یِتھ پٲٹھۍ پٲٹھۍ نہ سیوٚدُے گژھِ تیز یِتھ پٲٹھۍ تیز دوران چھُ انسان زیادٕ نہٕ کینٛہہ طریٖقہٕ سان پکہِ واتہِ بیٚیہِ یتھ پٕلین ایریا کِس یتھ پٮ۪ٹھ صحیح چھا وۄنۍ ووت یہِ بیٚیہِ دامنس نِش اتہِ پٮ۪ٹھ پکہِ بیٚیہِ نارمل وارٕ وارٕ یِتھ پٲٹھۍ پکان چھُ یُس ییٚتہِ پٮ۪ٹھ یوٚتُے أسۍ کران چھِ یہِ صحیح دورٕ دورٕ یتھ چھا صحیح کیازِ یہِ ٲس کٔرمٕژ تمہِ ساتہٕ حاجرہ علیہ السلام یتھ وادی منٛز پٔچ ژٕ تیز چھا یتھ منٛز پٔچ ژٕ نارمل یِمن گوٚو ووت یہِ کتٮ۪ن مرواہس پٮ۪ٹھ یہِ گژھِ یاد تھاوُن ہُہ تہِ اوس کران اکھ چکر برابر ییٚلہِ حجرِ اسود پٮ۪ٹھ حجرِ اسود طوافس منٛز ییٚتہِ چھِ اکھ شوط اکھ راوُنٛڈ ماننہٕ یِوان صفا پٮ۪ٹھ مرواہس تام یہِ گوٚو اکھ چکر مرواہس پٮ۪ٹھ تہِ کرِ برابر ای اللہ اکبر ترٛیٚیہِ لٹہِ لا الہ الا اللہ وحدہ لا شریک یِہن تہِ پرِ اور منٛزٕ کرِ دعا پتہٕ پرِ بیٚیہِ یِہے پتہٕ کرِ بیٚیہِ منٛزٕ بیٚیہِ دعا پتہٕ پرِ بیٚیہِ یِہے نیرِ یہِ واپس کوٚت صفا کُن تیٚلہِ وَنوا أسۍ کہِ گۄڈنیُک چکر یُتھُے گژھِ یہِ واتہِ مرواہس پٮ۪ٹھ چھا تَتہِ کوٚرُن مرواہس پٮ۪ٹھ تی یہِ کَتھ پٮ۪ٹھ کوٚرُن صفاہس پٮ۪ٹھ کوٚرُن تَتہِ یُتھُے مروا پٮ۪ٹھ درٛاو یہِ واپس بیٚیہِ یُتھُے ییٚتٮ۪ن چھِ سبٕز نِشان راڈٕ لٔگۍ لٔگۍ ٹھیٖک چھا یعنی ییٚتٮ۪ن چھِ لٔگِتھ نِشان سبٕز راڈٕ اَتہِ تَران فِکرِ ییٚمہِ راڈِ پٮ۪ٹھ یوٚتُے چھُ پَکُن تیز تیز صحیح چھا ییٚتہِ پٮ۪ٹھ ہیوٚت نہٕ تیز تیز ووت یہِ صفا کٔژ گٔے زٕ چکر بیٚیہِ صفا پٮ۪ٹھ مروا ہُہ روزِ تی کران یہِ ہُم کوٚر گۄڈنِکۍ لَٹہِ صفاہس پٮ۪ٹھ تی مرواہس پٮ۪ٹھ تی صفاہس پٮ۪ٹھ تی مرواہس پٮ۪ٹھ چھا ٹھیٖک ییٚمہِ ساتہٕ وٕچھان چھِ یہِ گوٚو اکھ یہِ گوٚو زٕ یہِ گوٚو ترٛےٚ یہِ گوٚو ژور یہِ گوٚو پانٛژھ یہِ گوٚو شےٚ سٔتمِس چکرس پٮ۪ٹھ کَتٮ۪ن ووت یہِ صحیح چھا گوٚو سٔتِم چکرس پٮ۪ٹھ آسہِ یہِ مرواہس پٮ۪ٹھ ٹھیٖک چھا ییٚلہِ یہِ مرواہس پٮ۪ٹھ کَرِ بیٚیہِ تہِ یہِ أمۍ ہُتٮ۪ن صفاہس پٮ۪ٹھ کوٚر حالس گوٚو اوٚتُے وٕچھان چھِ اَتھ چھِ وَنان صحیح یُس یہِ صحیح چھِ یہِ کٔر أمۍ یِتھ پٲٹھۍ پوٗرٕ اَتھ منٛز تہِ یُس ذِکِر خۄش کَرٮ۪س یُس دُعا خۄش کَرٮ۪س یِتھ پٲٹھۍ أمِس خۄش کَرِ تِتھ پٲٹھۍ کَرِ اَمہِ پَتہٕ ییٚمہِ ساتہٕ یہِ وۄنۍ أمۍ یہِ صحیح تہِ کٔر صفا مروا یَتھ وَنان چھِ اَمہِ پَتہٕ چھِ أمِس کَرٕنۍ کٲم اَمہِ پَتہٕ کیٛاہ روٗد أمِس وۄنۍ اَمہِ پَتہٕ روٗد أمِس مَس کاسُن نہ کٕہٕنۍ صرف طواف صرف طواف طواف پَتہٕ نٮ۪مازِ زَرکات صحیح پَتہٕ نہٕ کٕہٕنۍ نٮ۪ماز ٹھیٖک چھا اوٚتُے یعنی اَتھ چھَنہٕ زَرکات کیٚنٛہہ زَرکات کَتھ چھِ خٲلی طواف چاہے طواف حجُک آسہِ چاہے طواف عُمرُہُک آسہِ چاہے طواف نفل آسہِ یعنی اگر یِہُنٛد حٲجِس خۄش گوٚو پَتہٕ یِمَن دۄہَن منٛز یا کٲنٛسہِ تہِ اِنسانَس کوٚرُن خۄش بہٕ کَرٕ ہا طواف آ سَتھ چَکر کَرِ یہِ تَمہِ پَتہٕ پَرِ نٮ۪مازَس یُس صفا مروا صحیح چھِ اَتھ چھَنہٕ کانٛہہ زَرکات اَمہِ پَتہٕ ٹھیٖک چھا گوٚو وٕچھان چھِ أسۍ کہِ اَمہِ پَتہٕ کاسہِ مَس مَس کاسنَس منٛز چھِ أمِس اِختیار یہِ کھوٗر کَریٛا یعنی اَنٛد ہٮ۪تھ تُلیٛا کھورِ سۭتۍ کِنہٕ یہِ کاسہِ اگر چھِ کھوٗر کَرٕنۍ اَفضل چھِ پَر کُنہِ ساتہٕ چھِ کٲنٛسہِ نَفرَس یہِ گژھان أمِس چھِ آسان حاجِک دۄہ واریاہ نزدیٖک کیٛاہ چھِ آسان أمِس یی نہٕ بیٚیہِ مَس کِہیٖنۍ سُہ کَرِ تَمہِ ساتہٕ کیٛاہ کَٹٲے تَوَے گژھِ تَتہِ آسٕنۍ یہِ گژھِ پَتہ آسٕنۍ کٲنٛسہِ یعنی نَفرَس گژھِ پَتہ آسٕنۍ کَٹٲے تہِ ہیٚکہِ کٔرِتھ کیٛاہ ہیٚکہِ کٔرِتھ مَستَس ہیٚکہِ کَٹٲے تہِ کٔرِتھ کھوٗر تہِ ہیٚکہِ کٔرِتھ تَتہِ چھِ باسے کانٛہہ کَران کَٹٲے پَتہٕ چھُس بیٛاکھ وَنان ہے ژےٚ کۄس تہِ نہٕ مَس یہِ چھُنہٕ چَلان یہِ گژھِ پَتہ آسٕنۍ اَن کَٹٲے کٔرٕن یہِ تہِ ووت بَرابَر نَکھٕ صحیح چھا اَتھ تَران فِکرِ یعنی مَستَس کَٹٲے کَرٕنۍ یہِ ووت نَکھٕ اگر کھوٗر کٔرٕن تہٕ ٹھیٖک چھُ گوٚو ییٚتٮ۪ن وٕچھان چھِ دۄنوَے صوٗرتہٕ چھِ اَتٮ۪ن مُمکِن مگر اَتٮ۪ن یُس وۄنۍ یُس زَن مَستوٗرات آسہِ تٔمۍ سٕنٛدِ خٲطرٕ چھُ رسول صٲب فرمومُت لیسا علی النساء الحلق یِمَن خٲطرٕ چھُنہٕ کھوٗر یِمَن خٲطرٕ اِنما علی النساء التقصیر یِمَن خٲطرٕ چھِ مۄختصر یعنی یِم کَرَن تھوڑا کَم یعنی رَسا اَکھ رَٹَن لٔٹِس نِش پَنٕنۍ چھِنہٕ مَس رَسا اَکھ ژٔٹِتھ صحیح چھا اوٚتُے گوٚو اَمہِ ساتہٕ یُتھُے أمۍ یہِ حلق کوٚر اَتھ منٛز تہِ چھِ تھاوُن یاد ییٚلہِ نٔے یہِ مَس کاسہِ گۄڈنٮ۪تھ گوٚژھ کاسُن سُہ دٔچھُن اَنٛد کیٛاہ گوٚژھ کاسُن کَلَس ییٚلہِ ویسے تہِ اِنسان کاسہِ مَس نٔے کاسہِ ہا پانہٕ کاسہِ ہا پانہٕ تہِ ہیٚکہِ ٲسِتھ پانہٕ تہِ کاسہِ ہا اگر أمۍ کوس یہِ کُس ہُہ اَنٛد کاسہِ دٔچھُن اَنٛد گوٚو نٲیِد سُنٛد دٔچھُن اَنٛد کِنہٕ پَنُن دٔچھُن اَنٛد اِنسان سُنٛد ییٚمِس مَس کاسان چھِ تَسُنٛد دٔچھُن اَنٛد دٔچھُن اَتھ تُل ترٛوو کَلَس پٮ۪ٹھ دٔچھنہِ اَنٛد پیٚیہِ نہ سُہ یِہوے گوٚو اِنسان سُنٛد دٔچھُن اَنٛد کُس گۄڈٕ کاسہِ کُس چیٖز دٔچھُن پَتہٕ کاسہِ یَپٲرۍ کھوٚوُر ٹھیٖک چھا اوٚتُے أڑی ہُنٛد گژھِ نہٕ کاسٕنۍ کیٚنٛہہ اوٚڑ کاسہِ اوٚڑ تھایہِ اَتی أڑۍ چھِ وَنان مےٚ چھُ وٕنہِ بیٛاکھ عُمرہ کَرُن بہٕ کاسے أڑی ہُنٛد یَپٲرۍ ترٛاوان ژےٚ فِش پَتہٕ تھاوان یَپٲرۍ یِتھَے پٲٹھۍ تَتھ چھِ مَنان تَتھ چھا شریٖرَس منٛز آمُت تہِ گژھِ نہٕ کَرُن کیٚنٛہہ مَس یا کوٚر کھوٗر سٲرسٕے نَتہٕ کٔر کَٹٲے سٲرسٕے یہِ نہٕ کیٚنٛہہ ژھوک ہیوٗ تھایہِ اَکٮ۪ن تہٕ اَکٮ۪ن تھایہِ نہٕ ژٔٹِتھ تہِ چھُنہٕ صحیح کیٚنٛہہ یُس اَتٮ۪ن وٕچھان چھِ أسۍ یہِ اوٚتُے کہِ مےٚ بوٚڑ مطلب کہِ مےٚ چھِ
اعمال مطلب أمس سٲری کٔرِتھ آ تۄہہِ تَرو کَتھ فِکرِ یہِ ہیٚکہِ پَنُن مَس تہِ کٲسِتھ اگر بیٚکِس اَتھِ کاسنہٕ آسہِ سُہ گوٚو جان مگر پَنُن ہیٚکہِ پانے تہِ کٲسِتھ یعنی مطلب کانٛہہ شخص چھُنہ أمِس اوس منع کاسُن منع کَر اوس کاسُن ییٚلہِ یہِ احرام وۄنۍ کُس وۄنۍ مۄکلیو أمِس سورُے عُمرہ وۄنۍ چھِ أمِس خٲلی کاسُن کیٛاہ چیٖز یہِ چھُ وۄنۍ عبادت کَران یہِ چھُنہٕ یہِ منع تھوڑا پھٕٹراوان اَصٕل پٲٹھۍ یعنی اَتھ چھَنہٕ بِلکُل کانٛہہ یعنی مَسلہٕ ٹھیٖک چھا تُہۍ یعنی آز چھِنہ أزکِس دُنیاہَس منٛز چھِ بَدَل چیٖز تہِ أزکِس دُنیاہَس منٛز چھِ آسان باجے حٲجِس پَنُن ٹِرٛمَر سۭتۍ تُلُن ٹِرٛمَر ژھٕنُن پانَس پانَے کٲنٛسہِ تۄہہِ چھا کَتھ یِوان سَمٕجھ اَتھ چھُنہٕ کانٛہہ حرج أمِس یہِ چھُنہٕ پھٕٹراوان ہُمہٕ احرامچہِ پابنٛدی کینٛہہ وۄنۍ چھِ یہِ پَنُن عُمرہ سَپداوان کیٛاہ چھِ یہِ چھِ پَنُن عُمرہ سَپداوان گوٚو اَتٮ۪ن وٕچھ اَسہِ یُس زَن یہِ کَتھ اَسہِ وٕچھ اَمہِ پَتہٕ وٕچھان چھِ یُتُے زَن یہِ چھِ اَتھ منٛز چھِ اَسہِ تھاوُن اَکھ چیٖز ہٮ۪کو أسۍ تھٲیِتھ گۄڈنٮ۪تھ لیکھِو تُہۍ یہِ عُمرہُک لیکھِو تُہۍ تھوڑا بہت زٕ ترٛےٚ پویِنٛٹ یہِ ہیٚکہِ بیٚکِس تہِ کٔرِتھ ییٚلہِ پانَس ہُہ کٔرِتھ تہٕ یَتھ أمِس منع اوس ییٚلہِ یہِ پانَس ہُہ کٔرِتھ تہٕ بیٚکِس کیٛازِ کَرِ نہٕ تۄہہِ تَرا کَتھ فِکرِ آ یعنی تَوَے چھِ تَتہِ وٕچھِو تُہۍ تَوَے یِم نٔے دَسان چھِ تِم چھِ بَچہِ آسان پانہٕ تہِ حَجَس منٛز کیٛاہ آسان چھِ تِم چھِ آسان پانہٕ تہِ عُمرَہَس منٛز گوٚو اِسلیے چھِنہٕ یہِ چیٖز کینٛہہ آ تہِ چھُنہٕ کینٛہہ تہِ چھُنہٕ تٔمِس چھُنہٕ سُہ چیٖز کینٛہہ مگر یہِ چھُنہٕ گۄڈٕ پانَس لٲزِم کَرُن کِہیٖنۍ پَتہٕ کاشی بیٚکِس مَس تۄہہِ چھا کَتھ تَران فِکرِ یہِ چھُنہٕ تہِ کینٛہہ اَتھ منٛز چھِ کٕہٕنۍ بِلکُل پابنٛدی کُنہِ جایہِ آ وٕچھتو تُہۍ کینٛہہ کَتھ چھِ تۄہہِ تھاوٕنۍ ضروٗری یاد کینٛہہ کَتھ چھِ تۄہہِ ضروٗری تھاوٕنۍ یاد سُہ گوٚو یُس یہِ عُمرہ چھُ یَتھ عُمرہ خٲطرٕ چھِ ترٛےٚ چیٖز تِم یِم رُکُن چھِ رُکُن گوٚو ییٚمہِ وَرٲے نہٕ عُمرہ وَسہِ نَکھٕ اَکھ گوٚو احرام صحیح چھا بیٛاکھ گوٚو طواف کٔژ گٔے بیٛاکھ گوٚو صفا مروا صحیح یَتھ وَنان چھِ صحیح یِم ترٛےٚ چیٖز تۄہہِ یاد تھاوٕنۍ یِمو وَرٲے وٕچھو تُہۍ کَتھ اَصٕل چھُ یُس اِنسان اَتھ سَفرَس پٮ۪ٹھ گوٚو نہ سُہ گژھِ کَرُن پَننُے یوت عُمرہ تہٕ پَننُے یوت حج ژھٔٹِس مثلاً ییٚلہِ صحابہ ٲسۍ ییٚمہِ ساتہٕ تِم حجَس گٔے یا باقٕے تِم گٔے نہٕ بار بار عُمرہ کَرنہٕ خٲطرٕ کینٛہہ صحیح چھا گوٚو اِسلیے چھِ اِنسانَس نہ سُہ چھُ بَدَل کَتھ پَتہٕ ییٚلہِ مَکہَس منٛز اوس مَکہ پٮ۪ٹھ ہیٚکہِ گٔژھِتھ ژٕ مَسجِد عایشہ تٔنۍ تَنہٕ یِم تٔنۍ کُنہِ جایہِ گژھِ ہے ٹھیٖک چھا سُہ نیرِ ہے حرمہٕ منٛز نٮ۪بر مگر تہِ گژھِ نہٕ کَرُن کینٛہہ اِنسان گژھِ پَنُن عُمرہ خٲطرٕ پنٛنِس اَتھ ہسا أکِس سَفرَس منٛز پَنُن عُمرہَن کَرٕنۍ پَنٕنۍ حَجہِ ہَن کَرٕنۍ ییٚلہِ لُکھ پَتہٕ بار بار نیران چھِ بہٕ نیرَے بہٕ ہوٚتُے بہٕ یِمَے بیٛاکھ عُمرہ کَرنہِ بہٕ نیرَے ہوٚتُے بہٕ یِمَے تہِ چھُنہٕ صحابَن چھُ کُنہِ جایہِ سٲبتی تِمَن تہِ اوس نہ تیٚلہِ تِم کَرٕہَن نہ تہِ تیٚلہِ تۄہہِ دِمہٕ بہٕ مِثال اَکھ یہِ اِنشاء اللہ برونٛہہ کُن یی عایشہ رضی اللہ عنہا ییٚمہِ ساتہٕ گٔیہِ رسول اللہ سٕنٛز خانٛداری ابوٗ بکر صدیٖق رضی اللہ سٕنٛز کوٗر ییٚلہِ سُہ گٔیہِ تٔمِس اوس کَرُن کیٛاہ عُمرہ پَتہٕ کَرِ ہے حج تٔمِس آو عُذُر سُہ ہیٚچھ نہٕ کٔرتھٕے صحیح چھا پَتہٕ کوٚر تٔمۍ حجہِ پَتہٕ عُمرہ ٹھیٖک چھا تَس سوٗزُکھ سۭتۍ پَنُن بوے عبدالرحمٰن رضی اللہ عنہ کُس سوٗزُکھ سۭتۍ تٔمِس فرمٲو رسوٗمو یہِ اَنُن ژٕ تنعیٖم پٮ۪ٹھ تَتھ تَوَے وَنان مسجِد عایشہ چھا دوٚپمَس سُہ اَنُن تَتہِ پٮ۪ٹھٕے یہِ کَرِ کیٛاہ یہِ کَرِ عُمرہ عبدالرحمٰن رضی اللہ عنہ گوٚو نہ تَس توٚتُے سۭتۍ تٔمۍ کیٛازِ کوٚر نہٕ عُمرہ سُہ تہِ اوس نہ بوے سۭتۍ تیٚلہِ تَوَے چھُنہٕ یہِ طٔریٖقہٕ کینٛہہ اِنسان گژھِ پَنٕنۍ عُمرہن تَتہِ چھِ کَران لُہ ہے بار بار عُمرہ بار بار عُمرہ ہے یہِ چھِنہٕ ہورٕ کُنے جایہِ تہٕ تُہۍ کیٛازِ کَرو تۄہہِ چھا کَتھ یِوان سَمٕجھ سُہ ہیٚکہِ کٔرِتھ تٔمِس چھُ کَرُن تٔمِس نیرِ نہٕ کَرنے آو یعنی وَنُن چھُ کَتھ یہِ وٕچھِو تُہۍ صحابہ بار بار کَرہَن عُمرہ تِم ٲسۍ آسان سانہِ کھۄتہٕ برونٛٹھ کِنہٕ أسۍ تِمَن برونٛٹھ
ییلن تمو کوری کی تا تران فکر اس تہ پج امیش بچو پن عمر ہن کر کر پن حجن کر کر ٹھیک چھا صحیح پات یوس وہ کان کران چھ تہ پن بہ ہس کر ہس کر سو کتس پانس مگر اس تی ون ی فلحال سنت سے صحیح ثابت اس تی اگر کانس چکر گو مشت کیا گو اچھ برابر تی حکم یہ نماز نس حکم اگر کانس تور نہ فکری مے پریا ترے رکا کن ثور رکا سکس مان سمان ترے کیا مان گو اگر چکر کانس تور پھری ثور کرما کن ترے سہ کیا مان کیا تیل گھس رچن پائے لوگ نکی مگر کم گھس نا صحیح چھا کت یہ کم ہچ تعداد امس پتہ سوئی ہچ مان خان کر باقی برابر صحیح چھا ٹھیک تم ٹھن پتہ اٹھ تہ گمت چکر تمہ سی پی فرق کھین مگر کم سے کم تعداد امس یاد سوئی توہ لوگ گنزرت اتھا یل عبادت کرنا تیل گھس تھو یاد تہ کیا گھس تھو پھر نماز نا کران البتہ وچ کن سا گھسان بچپن گو مشت تیل مان تی یا اگر ساتھی اسس بیا سی تمس ہس نا یاد دپس ہوک یہ کر دپس ٹھیک تیل اگر وہ ساتھی تس نا پائے کی تیل تیل دپ ہو وکس کر دپان ترے کر اکن ژور دپس تیل کر تری تیل کیا کر ٹھیک سہ کھان نفر کت پہ تھا یاد مگر غرض کن سات بنان تصبی پھول تہ پھرن نی مطلب تجا کت سمجھ گو کم سے کم مان تم اڈی مگر آ گو نقلی نفلی طواف بیا گو نفلی عمرہ آگو نفلی عمرہ بیا گو نفلی طواف نفلی طواف ہر سات جائز یعنی خالی زرقا طواف سات چکر تو بیس ٹھیک تک نا کرن کی اصل گھس کر انسان کر طواف انسان کر عبادت پنس مالس ماجن کور مغفرت دعا کیا کور اصل تی صحیح کیا ہو مسئلہ نفلی طواف صفا مروا کی یعنی یل نفلی طواف حج کر سہ گو خالی سات چکر نماز زرقس بس یہ عمرہ کران ٹھیک چھا اتھی مز صحیح گو عمرہ مز تھو تر چیز اہم یاد گو احرام طواف صحیح امو تریو چیزو ورائے چھ کیا عمرہ کی یہ کیا تھوس یاد فلحال ام ارکان رکن یعنی امو ورائے چھ صحیح چھا گو یہ ام پتہ وچھان چھ اس یس زن عمرہ مز واجبات یم زن پتہ ام پتہ چھ یمو ورائے وس نہ نخ کی ٹھیک چھا واجبات احرام اس یہ گھس آسن میقات پہ کیا گھس آسن یہ اڑ بن اگر کراس گو پتہ یہ واپس گھن یون واپس بن محرم اگر نا تہ ہس کھین تیل امس جانور لگان کیا لگان امس جانور دام اخ لگان صحیح چھا گو توے ون اس کی یہ واجبات مز کمو مز ضروری مگر اگر پیو ات علاج یت چھ علاج کی یہ پور کر تو کرن صحیح چھا اتنی گو یہ بیس گو یہ حلق مس کسن یا تقسیر یعنی کٹائی کریں یعنی مس کسن یہ واجبات مز کیا صحیح چھا کت تر فکر یہ واجبات مز یہ ارکانو مز ارکان گو یمو ورائے نا بالکل کھانا چیز یعنی یم چھ ترے چیز ضروری گو یہ اخ کت تھی یاد ام سی تی فکر احرام طواف تو صحیح یہ مے لازمن ات مز کریں ات تر پانے فکر اگر آپ زن زن مشت گو تک کھین نس واجبات مز نشت مس سنت کیا تیا کت سمجھ گو اتھے پاٹ اس حلق تو تقسیر یہ اگر انسانس مشت ہو گو اتھے یاد پیس تیتھے کاس صحیح چھا اتنی تیتھے کاس اتنی وچان چھ اس کی یہ امس اتنی عمرہ سپدان صحیح چھا بیس تھو اخ کت یاد بی اس رمل چھنا اس کران ترین چکر مز پکان ات پاٹ پاٹ یہ صرف اتھ چیز طوافس یتھے انسان آو کیا چھ طواف قدوم یت ونان چھ یتھے انسان آو گوڈنچ لٹ یم باقی نفل طواف چھ یا یس حجس مز طواف چھ یلنا حجس مز چھنا طواف کر قربانی پتہ یل وسن چھ تور ٹھیک چھا تتھ طوافس چھن رمل ومل کہین تم سات چھو بیہ تی پنن پلون مز تم سات چھن احرامس مطلب دس مے ہنٹ اکھ یعنی اس رمل صرف تم سات یم سات انسان گوڈ گژھان چھ سو طواف کران چھ یہ رمل چھن پتہ کنے طوافس صحیح چھا اتنی
چھنا بنا یما ساڈ نفلی طوافس تہ می شاید عمل کرن کوئی ترن چکر نہ اشن تہ چیز کی یا حج کس طوافس تہ می شاید عمل کر اشن تہ چیز کی صحیح چھا یا اجتباش کڑا نری نبر کڑا یہ چھا صحیح وہ اش صرف ات ایکس ات ایم پت بوشان چھو وہ گژھ سہل انشاءاللہ دوران اگر مثلا امس پھٹ وضو یہ وش بکتن اوس مثلا اگر ان طواف کران اوس ان درسن پانچ چکر کرمن مکمل یو شیم کران امس پھٹ وضو یہ کیا کرے یہ گژھ وضو کرن اتھے اور یہ ہم پانچ مجرہ وش امس کس کرن امس کرن وضو بھی صحیح چھا گو امس گژھن تت پٹ سا اگر وہ امس صحیح دوران حالانکہ صحیح چھ گنجائش یہ ہے کہ وضو ورائے تہ گژھت کس صحیح چھ ممکن یہ ہیٹ تم ورے مگر اگر وہ بہتر چھ کہ امس باشو کہ میں اسا گو سپوز تریم چکرس میں ژورم چکرس میں ایم دنا بہ کر وضو یہ کرے پتہ چھ مے کس چکر اس کرمت تتے پہ کر بی کیا شروع ٹھیک چھ اودن آ یا فرض نمازن آئے لج فرض نماز پر فرض نماز پر یہ چکر پر چھ تہ تہن کر بی برابر صحیح چھ اتھن لازم وضو کرن کی یعنی صحیح صفا مروا تک لازم کی وزن وون ام بہ کر مثال کے طور پر ہن تھائی مجرا البتہ اگر بے وضو تم صحیح کر بے وضو ممکن کس چیز طواف نی کس چیز بے وضو ممکن صفا مروا صحیح چھو تین آ طواف نماز پہ تھو وچتو تو یم سات یہ چیز کور ام سات یہ انشاء اللہ سہولت یہ کہ حجس مز یہ اس کرن چھ یہ چیز چھ اس بی دوہ راون یہ طور یہ سات ونو طواف چھ کرن امس طور فکر طواف کیا چھ صحیح چھو تی امس ونو صحیح کیا چھ امس طور فکر صحیح کیا چھ سچ برابر تھے پٹ ٹھیک چھ اتن چھ واتن ٹائم کیا چور نماز کس بیش چور پنس یہ چیز کہ انشاء اللہ حجس تہ لگ نا زیادہ ٹائم کی حج نی زیادہ تیوت کی سہ کم مگر انشاء اللہ کرو کیا وضو تہ واحن کر باقی چیز تہ تو انشاء اللہ پھرو گوڈ اثر نماز تم پتہ کرو کوشش انشاء اللہ مجھے باسان اوڑ گنٹ یا پنچہ منٹ وہ منٹ تین لگہ انشاء اللہ حجس سپدان ٹھیک چھو تین آ تاز یہ تھوڑا آسان نوئی نوئی تو ام موجود یت مزہ یہ ہیکو تھی پنہ جائیں تھوت فوٹو یم سی زن تہوی یاد روز کت پہ شکل انشاء اللہ چلو ٹھیک حجک انشاء اللہ اس تربیت سے سہ روز انشاء اللہ اثر نماز پت اوڑ گنٹ کھنڈ لگ انشاء اللہ صبر کر چونکہ حج کر اس لیے صبر کر ٹھیک چھ انشاء اللہ آ کوشش کرو انشاء اللہ وت پوٹ پہ پنہ زبان مزید سمجھ